اللهم صل على اللهم صل على وكذلك نهدي إلى أرواحهم ثواب الفاتحة. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد. اللهم بلغ ثواب هذه الأرواح، اللهم قدس أرواحهم وحافظ عليهم، وارزق شفاعتهم يا قاضي بفضلك ورحمتك يا أرحم الراحمين. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيد الأولين والآخرين وإمام الأنبياء والمرسلين وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين الأئمة الهادين المهديين، سيما على قائمهم وخاتمهم سيدنا وإمامنا وولينا أبي القاسم الإمام المهدي حجة بن الحسن صاحب العصر والزمان. اللهم صل على محمد وآل محمد. اللهم انصره نصرا عزيزا، وافتح له فتحا يسيرا، واجعل له من لدنك سلطانا نصيرا. ولعنة الله على أعدائهم وظالميهم وقاتليهم من الأولين والآخرين من الآن إلى قيام يوم الدين. أما بعد، فقد قال الله في محكم كتابه وهو أصدق القائلين وقوله الحق. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. اللهم صل على محمد وآل محمد. الہی بحق ہؤلاء المعصومین سون سمُن تھاو قبول، مجلس تھاو قبول، ونُن تھاو قبول، بوزُن تھاو قبول، اثرات ییٚمہِ مجلس ہٕنٛدۍ روحٲنی کر عطا۔ یِم مومنین وٕنکٮ۪ن دُنیاہَس منٛز چھِ تھاوان نوٚم دۄہ مُصیبتٕکۍ، بارہاللہ یِم ثواب تِمن کرکھ عطا، تِم کر تہٕ اَسہِ تہِ عطا۔ سٲنۍ حاجات کر روا، سٲنۍ مُشکلات کر آسان، سانٮ۪ن بٮ۪مارن بخش شفا، اَسہِ بخش شفا۔ قرض دارن کر قرض ادا۔ مُشکلن منٛز یِم وٕنکٮ۪نس چھِ بٮ۪مارٮ۪ن ہٕنٛدٮ۪ن، یِم نا اُمید چھِ گٔمٕتۍ زندگی نِش، تِم کرُکھ زندگی ہٕنٛدِ نعمتہٕ نِش اُمیدوار۔ سانٮ۪ن گۄناہن کر مغفرت۔ سون توبہٕ تھاو قبوٗل۔ پنٕنۍ نظر، پننٮ۪ن انبیاہن ہٕنٛز نظر، اولیاہن ہٕنٛز نظر، رسول خدا صلی اللہ علیہ وآلہ وسلم تہٕ اہلِ بیتن ہٕنٛز نظر، صاحب زمان علیہ الصلوۃ والسلام سٕنٛز نظر، حضرت صدیقہ کبریٰ فاطمہ زہرا علیہ السلام سٕنٛز نظر کر اَسہِ شامل۔ حاضرین، وٕنکیٚنٕچ مجلس آسہِ سٮ۪ٹھاہ مختصر۔ یہِ کینٛژھا مجلسن منٛز سٲنۍ علماء چھِ فرماوان، خصوٗصاً یِمن دۄن ہٕنٛزن مجلسن منٛز، یہِ کینٛژھا اَسہِ کوٚر عرض، یَتھ دۄہَس تام۔ تَمیُک خُلاصہٕ چھُ یہِ زِ اَسہِ چھِ خۄداے تعالیٰ سٕنٛز بندگی کَرٕنۍ۔ بندگی چھِ تِتھَے پٲٹھۍ کَرٕنۍ، یِتھ پٲٹھۍ تِمو حضراتو اَسہِ ہٲو، یِم خۄدایَن سوٗزۍ پنٛنہِ طرفہٕ سٲنۍ رہنما، علیہم الصلوۃ والسلام۔ أسۍ چھِ اُمت حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ۔ تہٕ سٲنۍ عمل، سون دیٖن، سون مذہب، یہِ گژھِ آسُن تَتھ حُکمَس تحت یُس خۄدایَن سوٗز یِمَن حضرتَن ہٕنٛدِ وٲسطہٕ اَسہِ۔ تَتھ پٮ۪ٹھ چھُ اَسہِ عمل کَرٕنۍ۔ یہِ چھُ آسان اَسہِ پَرُن، یہِ چھُ آسان بوزُن، أتھۍ پٮ۪ٹھ چھُ آسان دِل مضبوٗط کَرُن عملہِ ہِنٛدِ باپَتھ۔ یہِ چھُ خُلاصہٕ آسان یِمَن مجلسَن ہُنٛد۔ بیٚیہِ تَتھ نموٗنَس پٮ۪ٹھ یُس نموٗنہٕ خۄداے تعالیٰ ہَن تھوٚو مردَن ہِنٛدِ باپَتھ تہِ، مستوٗراتَن ہِنٛدِ باپَتھ تہِ۔ مردَن چھِ عمل کَرٕنۍ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ خۄداے سٕنٛدیو یِمو معصوٗم مردو اَسہِ ہوو کِتھ پٲٹھۍ چھُ دیٖن پَکناوُن۔ یِم مستوٗرات چھِ، تِمن چھُ تٔتھۍ نموٗنس پٮ۪ٹھ پکُن، یُس نموٗنہٕ اَسہِ ہاو اولہٕ پٮ۪ٹھ ٲخرس تام، تہٕ خصوٗصاً حضرت فاطمہ زہرا سلام اللہ علیہا سُنٛد نموٗنہٕ، تِمن چھِ تتھ پٮ۪ٹھ عمل کرُن۔ یہِ چھُ خُلاصہٕ تبلیغی مجالسن ہُنٛد پرٛٮ۪تھ جایہِ، یتھ جایہِ تہِ، وٕنکیٚس تہِ۔ تہٕ تۄہہِ چھِ پتہ، مجلس یِم زن اہلِ بیتن سۭتۍ چھِ وابستہٕ، تِمن منٛز چھُ گۄڈٕنی یِوان وننہٕ تبلیغ، یِہوٚے تبلیغ، اَسہِ کِتھ پٲٹھۍ چھِ خۄداے تعالیٰ سٕنٛز بندگی کرٕنۍ۔ تَمہِ پتہٕ چھِ سٲنۍ علماء بیان کران تِمن حضراتن ہٕنٛدۍ فضٲیِل، یِم حضرات علیہم السلام اَسہِ سوٗزۍ خۄدایَن رہنما بنٲیِتھ، تِہنٛدۍ فضٲیِل، تِکیازِ تِہنٛدٮ۪ن فضٲیِلن منٛز تہِ چھُ تبلیغ، تِہنٛدٮ۪ن فضٲیِلن منٛز تہِ چھُ برابر تبلیغ۔ یعنی تِمن یۄس سیٖرت چھےٚ، یۄس سیٖرت اَسہِ ہٲوٕکھ عملی طور، اَتھ منٛز چھِ تِمن بٔڑۍ بٔڑۍ فضٲیِل۔ تِمے فضٲیِل چھِ اَسہِ سانہِ باپتھ تہِ بنان موعظہٕ، سبق، درس۔ پتہٕ چھِ یِمن مجلسن منٛز، یہِ کوٚر مےٚ عرض، یِم مجلس اہلِ بیتن سۭتۍ چھِ وابستہٕ، اہلِ بیتن ہٕنٛدِس ناوس پٮ۪ٹھ یِم مجلس چھِ یِوان برپا کرنہٕ۔ پتہٕ چھِ تِہنٛدۍ مُصیٖبت یِوان بیان کرنہٕ۔ تِمن مُصیٖبتن منٛز تہِ چھُ سانہِ باپتھ درس، سبق، اخلاقیات، دینیات، ایمانیات، اسلامیات، کیازِ تِم مُصیٖبت یِم تِمو حضراتو تُلۍ، تِم ٲسۍ اَمے مۄکھٕ مُصیٖبتن منٛز گِرفتار گژھان۔ تَوَے چھُ مُصیٖبتو منٛزٕ نیران فضیٖلت تہِ، درس تہِ، سبق تہِ۔ تِہنٛدیو مُصیٖبتو منٛز چھُ نیران اَسہِ مُصیٖبت تہِ۔ گوٚو، سانہِ مجلس چھِ ترٛٮ۪ن قٕسمن پٮ۪ٹھ آسان، یِم اہلِ بیتن سۭتۍ چھِ وابستہٕ۔ اکھ گوٚو تبلیغ، دوٚیِم گٔے فضٲیِل، ترٛیٚیِم گٔے مصٲیِب، تِہِنٛدۍ مصٲیِب کرٕنۍ بیان۔ یِہوٚے چھُ مطلب، یِہوٚے چھُ خُلاصہٕ۔ اگر کمٕے بوزو، زیادٕ کرو فِکر، تتھ منٛز چھُ فٲیدٕ۔ اگر زیادٕ پرو، نہ آسن پرن وٲلِس حواس برابر، نہ آسن بوزن وٲلِس حواس، تتھ چھُنہٕ فٲیدٕ کِہیٖنۍ تہِ۔ اسلام چھُنہٕ دعوت دِوان تتھ چیٖزس کُن یتھ نہٕ فٲیدٕ آسہِ۔ اسلام چھُ دعوت دِوان تتھ چیٖزس کُن یتھ منٛز فٲیدٕ آسہِ۔ یہِ کوٚر مےٚ عرض یِمن کینٛژن مجلسن ہُنٛد تہِ، یہِ کیٛاہ سا اَسہِ عرض کوٚر، یہِ چھُ یی، اَسہِ چھِ دیٖندٲری کَرٕنۍ، اَسہِ چھُنہٕ بے دیٖن بَنُن۔ اَسہِ چھُ تٔتھۍ وَتہِ پٮ۪ٹھ پَکُن یۄس خۄدایَن اَسہِ ہٲو اَتھ یِمن حضراتن ہٕنٛدِ ذٔریعہٕ۔ تِم مرد آسن یا مستوٗرات آسن، سارنٕے۔ تیٚلہِ چھِ أسۍ مومِن، تیٚلہِ چھِ أسۍ مُسلمان۔ ییٚلہِ أسۍ جناب رسالت مآب سٕنٛدِس قرآنس تہٕ سُنتس تہٕ سیرت مبارکس پٮ۪ٹھ عمل کرو، صلوات ؤلِو۔ یِہوٚے چھُنہ مُدعا، یِہوٚے چھُ مقصد آسان مجلسن ہُنٛد۔ ییٚلہِ دِل گژھِ بیدار مجلس منٛز، تسُنٛد دِل مرِ نہٕ پتہٕ زٕہٕنۍ تہِ۔ مگر شرط چھُ، دِل گژھِ بیدار گژھُن۔ سٲری گژھن غور کرٕنۍ، فِکر کرٕنۍ یِمن مجلسن منٛز، تِکیازِ یِم مجلسہٕ سانٮ۪ن علماہن ہٕنٛز چھِ، یِم چھِ درس، درس۔ یُس درس اَسہِ دُنیاہَس منٛز تہِ یی بکار، ٲخرتَس منٛز تہِ یی بکار۔ یِہوٚے درس دیُت اَسہِ یِمو ساروی حضراتو، یِہوٚے درس دیُت اَسہِ حضرت فاطمہ زہرا سلام اللہ علیہا۔ یِم چھِ دۄہ تِمن حضرتن ہٕنٛدۍ معصومہ کبریٰ درس، درس۔ علماء تہِ چھُ فرمومُت، أسۍ تہِ چھِ کُنہِ ساتہٕ تِہنٛدِس دٔپِس پٮ۪ٹھ عرض کران۔ عرض چھِنہ کران جناب رسالت مآب آے پرٛٮ۪تھ پیغمبر سٕنٛدِ پٲٹھۍ آیہِ تِم مردن ہٕنٛدِ باپتھ تہِ تہٕ مستوٗراتن ہٕنٛدِ باپتھ تہِ خۄداے سُنٛد پیغام ہٮ۪تھ۔ مردن تھٲوِن نموٗنہٕ مرد خۄداے تعالیٰ ہن، مستوٗراتن تھاوین نموٗنہٕ مستوٗرات، یِم زن تھدِ درجہٕ مستوٗرات آسہٕ۔ یِتھے پٲٹھۍ جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم ییٚلہِ اَسہِ آیہِ ٲخری پیغمبر سوزنہٕ، تِم تہِ آیہِ اِنسانَس کُن سوزنہٕ۔ اِنسانَس چھِ زٕ قٕسٕم، اَکھ گوٚو زنانہٕ، بیٛاکھ گٔے مرد۔ تہٕ پانہٕ جناب رسالت مآبن یہِ کیٛاہ سا سیرتس منٛز ہوو بحیثیتِ مردانہٕ، مگر مستوٗراتن ہٕنٛدِ باپتھ تھوٚوُن، تِکیٛازِ صنفٕچ فرق چھِ، تھوٚوُن اَکٕے نموٗنہٕ، سۄ گٔے تِہٕنٛز کوٗر حضرت فاطمہ زہرا سلام اللہ علیہا۔ یُس اکھاہ جناب زہرا سلام اللہ علیہا سٕنٛدِ سیرتس پٮ۪ٹھ پکہِ یا یُس زنانہٕ تتھ اتباع کرِ، پیروی کرِ، تہٕ تٔسۍ آسہِ پگاہ شفاعت کرن واجِنۍ قیامت دۄہ حضرت فاطمہ زہرا سلام اللہ علیہا۔ اَسہِ کٔرِن تِہٕنٛز شفاعت خۄدا نصیٖب، دُنیاہَس منٛز تہِ، ٲخرتَس منٛز تہِ۔ شفاعت گژھِ نہٕ زانُن صرف ٲخرتسٕے منٛز یوت۔ شفاعت چھُ دُنیاہَس منٛز تہِ، وٕنکیٚس تہِ کران شفاعت، وٕنکیٚس تہِ کران شفاعت۔ سٲری حضرات کران شفاعت۔ پیغمبرس پٮ۪ٹھٕ بۄن تام یِم زَن ائمہ معصومیٖن چھِ، تِم چھِ کران شفاعت۔ حضرت فاطمہ زہرا تہِ چھِ وٕنکیٚنَس شفاعت کران، مگر اَسہِ چھِنہٕ دِلٕے تِمَے، تِم چھِنہٕ دِلٕے اَسہِ، یِم زَن زہرا۔ یِتھ پٲٹھۍ علماء چھُ فرمومُت، اگر اِمامَن علیہ الصلوۃ والسلامَن تہِ اوس آسان کانٛہہ مُشکِل، تِم ٲسۍ توسل کران بٔج دٮ۪دِ فاطمہ زہرا۔ تِمن تہِ ٲسۍ وسیلہٕ در بنان فاطمہ زہرا۔ چھِ علماء فرماوان۔ خۄدایَس چھُ دُعا، ییٚتہِ ٲسِن اَسہِ شفاعت نصیٖب، تَتہِ تہِ ٲسِن شفاعت نصیٖب۔ خۄداے تعالیٰ سٕنٛز کنیٖز، اکھ معصومہ کنیٖز، ییٚمہِ سورُے دیُت خۄداے تعالیٰ ہَس پننہِ گرُک، سورُے کوٚرنَس پیش۔ سٲرٕے قۄربٲنی کٔرٕن خۄداے تعالیٰ سٕنٛدِس قۄربان گاہَس منٛز پیش۔ یہِ کۭژاہ محبوٗبہ کنیٖز چھےٚ پروردگارِ عالمہٕ سٕنٛز۔ أمِس کوتاہ درجہٕ چھُ پروردگارِ عالمَس نِش، مرتبہٕ کوتاہ چھُس پروردگارِ عالمَس نِش۔ یِہوٚے مرتبہٕ چھُ خۄداے تعالیٰ بیان کران بزبانِ رسولِ خدا صلی اللہ علیہ وآلہ وسلم۔ یعنی یُس یِمن مرتبہٕ چھُ، مقام چھُ، یۄس یِمن فضیلت چھِ، یُس یِمن درجہٕ چھُ مےٚ نِش، یا رسول، تُہۍ کٔرِو حدیثن منٛز بیان۔ تُہۍ کٔرِو حدیثن منٛز بیان، تِکیازِ تُہنٛدِ نبوتُک اکھ حصہٕ چھِ امرِ منٛز مستوراتن ہٕنٛدِ باپتھ میٲنۍ کنیز فاطمہ زہرا سلام اللہ علیہا۔ توے کوٚر مےٚ عرض، کِتابہٕ چھِ بٔرِتھ شیعن تہٕ سُنین ہٕنٛزِ بابِ فضائلِ فاطمہ علیہ السلام۔ بیٚیہِ کُنہِ جایہِ چھُنہٕ یِوان اَتھِ تہِ کٲنٛسہِ کورِ ہٕنٛدِس بارس منٛز کیٛاہ آسہِ آنحضرتن کانٛہہ تفصیٖل دیُتمُت یا اجمال دیُتمُت حدیثن منٛز یا فضیلت بیان کٔرمٕژ۔ تِم حدیث یوکُن ترٛٲیِتھ الگ، یِم زن حضرت زہرا سٕنٛدِس شانس منٛز چھِ، یہِ کتھ تہِ یوکُن ترٛٲیِتھ، تِمو چھنہٕ کٲنٛسہِ بیٚیِس کورِ ہٕنٛدِس بارس منٛز کینٛہہ فرمومُت۔ تِم سورُے چیٖز الگ کٔرِتھ، یہِ چھُ متفق علیہ۔ ییٚمہِ ساتہٕ جناب فاطمہ زہرا ٲس اژان بابہٕ صٲبَس نِش، تِم ٲسۍ تھوٚد وۄتھان۔ یۄس نبی برحق وۄتھِ تھوٚد، بار بار اَکے لَٹہِ نہٕ۔ اَکے لَٹہِ اگر دَپو، دَپو، اَہن سا، اَکہِ لَٹہِ کیٛاہ تام گوٚو، کَم تام ٲسۍ اسباب۔ اچانک تور آیہِ بابہٕ صٲبَس نِش، بابہٕ صٲب ؤتھۍ تھوٚد۔ مگر متفق علیہ چھِ اہلِ اسلامٕکۍ یِم علماء چھِ متفق علیہ دَپان، اذا دخلت فاطمة على ابیہا، ییٚلہِ حضرت فاطمہ ٲس اَژان، ییٚلہِ، یعنی مطلب چھُ ییٚلہِ، قام الیہا رسول اللہ صلی اللہ علیہ وسلم۔ قام الیہا رسول اللہ صلی اللہ علیہ وسلم۔ حضرت رسول خدا ٲسۍ تس کُن وۄتھان۔ یِم چھِ ترمذی ہٕنٛدۍ لفظ، صحیح ترمذی یۄس اسلامٕچ اکھ حدیثٕچ معتبر چھِ، صحاح ستن منٛز چھُ مُجرا ترمذی۔ ییٚلہِ اژان ٲس بابہٕ صٲبَس نِش، تیٚلہِ ٲسۍ وۄتھان تَس کُن، تَس کُن، اِلیٰ چھُ اَتہِ، اِلیٰ۔ اِلیٰ چھُ وَنان فٲصلہٕ۔ اگر سُہ اَژِ ہے بابہٕ صٲبَس نِش، بابہٕ صٲب آسہٕ ہن بِہِتھ، وۄتھان تھوٚد اِستاد، پَتہٕ بیٚہن أتھی۔ تیٚلہِ اوس لفظ عربیَس منٛز تھاوُن اَتھ قام لہا۔ تَسٕنٛدِ باپَتھ اوس تھوٚد وۄتھان، ٲسۍ وۄتھان تھوٚد، پَتہٕ ٲسۍ بیٚیہِ بیٚہان أتھی۔ صاحبِ ترمذی چھُ اَتھ اِلیٰ وَنان، اِلیٰ چھُ ہاوان فٲصلہٕ۔ یا بہٕ ہسا گوس بڈگامہِ پٮ۪ٹھٕ لال چوک تام۔ صرت من البڈگام الی لال چوک۔ گوٚو واریاہ منزل کوٚر مےٚ طے، ادٕ ووتُس بہٕ لال چوک۔ قام الیہا۔ تَمیُک معنی گوٚو، تِم ٲسۍ نہٕ تھوٚدُے یوت وۄتھان، تِم ٲسۍ کینٛہہ قدم برٛونٛہہ تہِ پکان۔ فٲصلہٕ کران، فٲصلہٕ کران۔ أسۍ کرو عرض، یا رسول اللہ، یہِ وَنہٕ بہٕ درمیانَس منٛز، یہِ تبصرٕ چھُنہ حدیثَس پٮ۪ٹھ۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تھوٚد ؤتھۍ زِہو، پَتہٕ تھٲیزیو تشریٖف أتھی۔ یِم کینٛہہ قدم چھُو تُہۍ۔ حضرت فرمایہِ، تۄہہِ چھُو نا قرآنِ مجیدس منٛز پوٚرمُت، میون کانٛہہ کانٛہہ قدم چھُ صراط المستقیم۔ اگر بہٕ حضرت زہراہس تعظیٖم کرٕ، کینٛہہ قدم پکہٕ بہٕ، تَمیُک معنی گوٚو حضرت فاطمہ زہرا تہِ چھِ اکھ حصہٕ صراط المستقیمٕچ۔ یعنی اگر صراط المستقیم چھُ ضروٗرت، تیٚلہِ چھُ شخصیت حضرت فاطمہ زہرا۔ صلوات پٔرِو۔ تِکیٛازِ اَسہِ نِش چھِنہٕ پیغمبر الگ پیغمبری نِش زٕہٕے تہِ آسان۔ ییٚمہِ وقتہٕ آسان، تَمہِ وقتہٕ چھُ پیغمبر۔ تَمہِ وقتہٕ گَرِ تہِ پیغمبر، نیٚبرٕ تہِ پیغمبر، سفرَس منٛز تہِ پیغمبر، مسجدِ منٛز تہِ پیغمبر، ممبرَس پٮ۪ٹھ تہِ پیغمبر، نجی کامٮ۪ن منٛز تہِ پیغمبر، پبلِک چہِ کامہِ منٛز تہِ پیغمبر، تبلیغس منٛز تہِ پیغمبر۔ پیغمبری چھَنہٕ پیغمبرس نِش جُدا گژھان زٕہٕے تہِ۔ تَمیُک معنی گوٚو، یہِ چھُ نبی وۄتھان تھوٚد۔ یہِ کَرٕ بہٕ وۄنۍ أتھۍ حدیثس منٛز، یُس زَن لفظِ صفت چھُ کران یہِ محدث بیان ترمذی وول۔ اَتہِ نَنہِ اَسہِ مقام حضرت فاطمہ زہرا سُنٛد کیٛاہ چھُ، کِتھ پٲٹھۍ آو کرنہٕ بیان۔ گوٚو یَپٲرۍ چھُ، "إنك على صراط مستقيم"، یا رسول اللہ، یَپٲرۍ ژٕ قدم ترٛاوَکھ، قدم یَپٲرۍ ترٛاوَکھ، سُہ چھُ بَنان صراط المستقیم۔ قدم یَپٲرۍ ترٛاوَکھ، وَتہِ سۭتۍ چھُ قدم تھاوان، یُس مفہوٗمَس منٛز معنی قدم۔ مےٚ ہسا ترٛٲے یَتھ وَتہِ پٮ۪ٹھ کینٛہہ قدم، یعنی ژٕ چھُکھ نہٕ یَتھ دیٖنہٕ وَتہِ پٮ۪ٹھ قدم ترٛاوٲنی، یا تٔمۍ ترٛوو ہمیشہِ دیٖنہٕ وَتہِ پٮ۪ٹھ قدم، قدم۔ پیغمبر خدا چھُ صراط المستقیم، یَتھ یَتھ جایہِ تِم قدم ترٛاوان، سُہ چھُ بنان صراط المستقیم۔ تِم کُنہِ تہِ حالتس منٛز آسن تہٕ پکن، ہاوان، سُہ چھُ صراط المستقیم بنان۔ تِم پہاڑس پٮ۪ٹھ آسن، صراط المستقیم۔ تِم میدانِ غدیرس منٛز آسن، صراط المستقیم۔ تِم بیمٲری ہٕنٛدِس بسترس پٮ۪ٹھ آسن تہٕ فرماوان، نقشہِ دِن امہِ وتہِ ہُنٛد، سُہ چھُ صراط المستقیم۔ پٔرِو صلوات۔ گوٚو امہِ حدیث چہِ روشنی منٛز قام إليها، وتھ ہاوان حضرت فاطمہ زہراہس کُن اُمتس۔ باسط بابها، یہِ چھا باسط باب، کوٗر چھَس ٹٲٹھ تَوَے، کُنی کوٗر چھَس تَوَے، تَوَے۔ یِتھ پٲٹھۍ نہ أڑۍ وَنان چھِ، حالانکہ سۄ چھِ کَتھ اِنصافَس خلاف، حقائقن خلاف، قرآنَس خلاف، نبوت کِس تصورس خلاف۔ یہِ ہسا باسط کوٗر چھِ، رِشتہٕ چھُ، یہِ چھُ نفسٲنی خواہشات چھِ کورِ ہُنٛد یا اولاد سُنٛد محبت چھُ آسان مٲلِس، تِم چھِ کیٛاہ کیٛاہ اظہار کران اَمہِ محبتُک۔ یہِ چھا باسط کوٗر؟ اگر باسط کوٗر آسہِ ہے، امام ترمذی لیکھے، قام إليها أبوها، تس کُن اوس وۄتھان پنُن بابہٕ۔ کوٗر ٲس اژان بابس سلامہِ۔ باب اوس تھوٚد وۄتھان۔ گوٚو کورِ ہُنٛد مسلہٕ۔ مگر مےٚ چھُنہٕ تران فِکرِ، محدث سٕنٛز ذہن کیٛاہ چھِ ٲسمٕژ اَمہِ ساتہٕ؟ أمِس اوسا پانَس اَتھِ قلم کِنہٕ یہِ اوس کٲنٛسہِ ہٕنٛدِس اِشارَس پٮ۪ٹھ پَکان یہِ قلم؟ أمۍ بدلوو یہِ وۄتھُن بیٚیِس طریٖقَس منٛز۔ قام إليها رسول الله، یہِ نہ اوس نہٕ بابہٕ وۄتھان، یہِ اوس رسوٗلِ خدا وۄتھان۔ مےٚ کوٚر نا عرض تۄہہِ، ییٚمہِ ساتہٕ چھُ قلم پروردگارِ عالم پانے کران زیٖر۔ قام إليها رسول الله۔ وۄنۍ پرٛژھو مُسلمانس، جنابِ رسالت مآب چھا اکھ پیغمبر کِنہٕ 124,000 پیغمبر؟ تِہُنٛد یعنی مجسمہ، تِہُنٛد صدر، تِہُنٛد افضل، تِہُنٛد یعنی امام۔ گویا پانہٕ سٲرٕے نبوت، 124,000 پیغمبر اگر أسۍ شُمارس منٛز اَنو، 124,000 پیغمبر چھِ، تِکیٛازِ سارنٕے پیغمبرن پتہٕ چھِ پتہٕ ٲخری پیغمبر حضرت۔ لہذا چھِ تِم 124,000 پیغمبر تِہِنٛدۍ نُمٲیِندٕ ٲخری، یُس تِمو دیٖن اوٚن، تَتھ کوٚر جنابِ حضرتن مُکمل بحیثیت ٲخری پیغمبر، کوٚرُن مُکمل آسنُک اعلان ٲخرس، کوٚرُن تجدیٖد تمام نبوت، 124,000 پیغمبر۔ اگر مُسلمانس پرٛژھو، یہِ چھِ حظ اکھ پیغمبر ییٚلہِ سُہ وارٕ غور کَرِ، دَپہِ، نہ حظ، یہِ چھِ بحیثیتِ، یِم چھِ نٲیِب، یِم چھِ وۄنۍ ٲخری، یِم چھِ وۄنۍ، یعنی اَتھ وَتہِ پٮ۪ٹھ پَکَن وٲلۍ پیغمبر، تِہُنٛد ٲخری پیغمبر چھُ وۄنۍ یہِ۔ گویا 124,000 پیغمبر یَتھ وَتہِ پٮ۪ٹھ پٔکۍ، ٲخرس آے اَتہِ رہنما حضرت رسول خدا۔ لہذا چھِ بذاتِ خود تصورس منٛز، باطنس منٛز یِم پانے 124,000 پیغمبر۔ یِمن پیغمبرن چھِ أسۍ ناو دِوان مجموعی طور نبوت۔ گۄڈٕ چھِنہ أسۍ وَنان توحیٖد، پَتہٕ وَنان نبوت۔ نبوت کیٛاہ حظ چھُ مُسلمانو؟ تِم دَپان، تِم حظ گٔے 124,000 پیغمبر، اول آدم، ٲخر حضرت رسول خدا صلی اللہ علیہ اجمعین۔ تِم حظ چھِ پیغمبر۔ گوٚو، قام الیہا رسول اللہ، اَمیُک مفہوٗم چھُ نیران، یہِ چھُنہٕ اکھ پیغمبر، یہِ چھِ نبوت کران، 124,000 پیغمبر کران تعظیٖم حضرت فاطمہ زہرا۔ یہِ کوٚر مےٚ اَتھ پٮ۪ٹھ عرض، اَسہِ چھُنہٕ وۄنۍ وٕچھُن ہوکُن یوکُن، حدیٖثن کُن ہوکُن، کَم کَس چھِ کَم، زیادٕ کَس چھِ، کَس چھِنہٕ، کَس چھِ، سُہ ترٛاوو سۄ کَتھ الگ۔ حالانکہِ سُہ چھُ اَکھ بحث اَکھ، اَکھ سوالیہ اَکھ۔ اگر یِم باقٕے کورِ تہِ چھِ، تِمن ہٕنٛدِس بارس منٛز کیٛازِ چھُنہٕ تفصیٖل حدیٖثن منٛز؟ صرف چھُ تفصیٖل حضرت فاطمہ زہرا سُنٛد، مگر سُہ، اَسہِ کوٚر تَمہِ نِش وٕنکیٚنَس کِنارٕ بیانَس منٛز۔ اَسہِ دوٚپ، شروٗع یہِ تھوٚد وۄتھُن، باقٕے کورِ تہِ آسہٕ، تِمن چھا ہٲیِن کانٛہہ محدث، کانٛہہ عٲلِم، کٲنٛسہِ کورِ ہٕنٛدِ باپتھ چھُ پننٮ۪ن کورِ یِم زَن آسہٕ حضرتس یِتھ پٲٹھۍ وَننہٕ یِوان چھُ، تہٕ کٲنٛسہِ کورِ ہٕنٛدِ باپتھ ٲسۍ تھوٚد وۄتھان، صرف حضرت فاطمہ زہرا۔ پتہٕ چھُ امام ترمذی لیکھان، قام الیہا رسول اللہ ورحبہا، مرحبا، مرحبا، خوش آمدید یا فاطمہ۔ امہِ کھۄتہٕ چھُ طوٗفان کران یہِ قلم ییٚمہِ ساتہٕ یہِ لیکھان چھُ۔ یعنی یہِ، مےٚ چھُ باسان، یہِ چھُنہٕ أمِس پانَس اَتھِ قلم کینٛہہ، یہِ چھُ تَس یَس نِش لوحِ قلم چھُ۔ صلوات پٔرِو۔ وعقد علی مکانہ۔ پانہٕ ٲسۍ حضرت ڈالان پنٕنۍ جاے، پانہٕ ٲسۍ یوکُن وسان، أسۍ ہٮ۪کو ؤنِتھ بۄن کُن بیٚہان۔ یَتھ جایہِ پانہٕ ٲسۍ تشریٖف فرما آسان، تَتھ جایہِ ٲسۍ دَپان، "یا فاطمہ، وَلہٕ بیٚہہ میٛانہِ جایہِ۔" دوٚپُن، "نہ، یہِ چھُ لوحِ قلمہٕ وٲلِس سُنٛدُے اِشارٕ۔" تَمیُک معنی چھُ اِشارٕ ہاوان، میٛانہِ جایہِ بیٚہہِ سُے، یَس بہٕ جاے ترٛاوٕ پانَے خۄداے سٕنٛدِ حُکمہٕ۔ میون جانشیٖن بنہِ سُے، یُس بہٕ وَنہٕ کُس چھُ جانشیٖن۔ میانہِ جایہِ بیٚہہِ سُے، یَس بہٕ ترٛاوٕ جاے عملی طور، ہسا یہِ گٔے چٲنۍ جاے۔ یہِ چھُ مقام حضرت فاطمہ زہرا۔ بنان چھِ یہِ اسوہ حسنہ حضرت رسول خداے سٕنٛدِ مُسلمان زنانن۔ تا روزِ قیامت موعظٕ گوٚو ختم وٕنکیٚنس، خلاصہٕ گوٚو تمام مجلسن ہُنٛد وٕنکیٚنس۔ گوٚو فاطمہ زہرا چھِ مُسلمان زنانن ہٕنٛدِ باپتھ اسوہ حسنہ رسول خدا۔ یِتھ پٲٹھۍ مےٚ راتھ کوٚر اِشارٕ، یہِ چھِ فقہ، یہِ حضرت زہرا سٕنٛز سیٖرت چھِ فقہ۔ فقہ یعنی سۄ کَتھ چیٖز ٲس زانان جٲیِز، سُہ چھُ بَنان جٲیِز، سۄ کَتھ چیٖز ٲس زانان مکروہ، سُہ چھُ مکروہ، سۄ کَتھ ٲس زانان جٲیِز۔ پانہٕ نہٕ بحیثیت پیغمبر نہٕ، بابہٕ صٲبنہِ حُکمہٕ سۭتۍ، تِکیٛازِ نبوتُک اَکھ حِصہٕ عملہِ منٛز چھُ کردار زنانہِ ہٕنٛدِ باپتھ تھٲومٕژ خۄداے تعالیٰ ہَن تہٕ حضرت رسول خۄدایَن حضرت فاطمہ سلام اللہ علیہا۔ یہِ کیٛاہ سا احکامِ خمسن منٛز یہِ کیٛاہ سا حضرت فاطمہ زہرا سلام اللہ علیہا ہوو، سُہ بنان چھُ فقہ مُسلمان زنانن ہٕنٛدِ باپتھ تا روزِ قیامت۔ تہٕ وۄنۍ پَرٕ بہٕ حدیث تبرکن، پَتہٕ آسہِ مُصیٖبتُک اِشارٕ، مجلس گژھِ ختم۔ تِمو حدیثو منٛز یِم جناب رسالت مآب صلی اللہ علیہ وآلہ وسلمن چھِ فرمٲومٕتۍ حضرت صدیقہ سٕنٛدِس بارس منٛز اکھ حدیث چھُ۔ ذِکِر ٲسۍ فرماوان حضرت زہرا سلام اللہ علیہا سُنٛد ذِکر۔ پتہٕ چھِ تبلیغ فرماوان۔ تبلیغ چھُنہ مُسلمان زنانن آنحضرت پانہٕ۔ یعنی وَتھ ہاوان کِتھ پٲٹھۍ پٔکِو تُہۍ صراط المستقیمس پٮ۪ٹھ، اے مُسلمان زنانو، اے خواتیٖنو، کِتھ پٲٹھۍ پٔکِو، یہِ چھُ صراط المستقیم، یۄس وَتھ تۄہہِ ہایہِ فاطمہ زہرا سلام اللہ علیہا، یہِ چھُ صراط۔ فأيما امرأة، پتہٕ یۄس مُسلمان زنانہٕ آسہِ، تس منٛز آسن نۄمہٕ نۄمہٕ صفاتہٕ۔ یہِ چھُ موجود سورُے۔ اتھ چھُنہٕ چلان پتہٕ تمدُن ومدُن کِہیٖنۍ تہِ۔ اتھ چھنہٕ پنٕنۍ راے چلان کِہیٖنۍ۔ اتھ چھُنہٕ چلان پتہٕ فیشن۔ فیشن گوٚو ژےٚ نِش تہٕ مےٚ نِش فیشن۔ نسا مرد گژھِ، زنان تہِ گژھِ تی کرٕنۍ، یہِ مرد چھُ کران۔ یہِ چھِ چٲنۍ راے، یہِ چھِ میٲنۍ راے۔ مگر خۄدایَس مُقابلہٕ، رسوٗلَس مُقابلہٕ چھا چٲنۍ راے تہٕ میٲنۍ راے؟ چھا؟ ہیٚکیٛاہ بٔنِتھ؟ نصَس مُقابلہٕ بنیا قیاس؟ نہ، یا اجتہاد، أسۍ کرو اجتہاد۔ اجتہاد، ذرا کٔرِو حٮ۪س پٲدٕ۔ أسۍ کوٚت چھِ گژھان؟ اَسہِ کوٚت چھُ پَکناوان؟ سُنت نِش کِتھ پٲٹھۍ چھِ یِوان ڈالنہٕ أسۍ وارٕ وارٕ؟ آز کَرو یہِ ختم، پگاہ کَرو یہِ ختم، وارٕ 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 وارٕ۔ یہِ چھُ تجربات آسان، یِم چھِ تجرباتَن ہِنٛدۍ عالم آسان۔ آز کوٚر یہِ ختم، گٔے ژھۄپہٕ۔ اَکھ دۄہ ؤژھ کرٛیکھ، کرٛیکہِ ہنا ؤژھ تہٕ کٔر ژھۄپہٕ۔ دوٚیمہِ لَٹہِ تہِ کوٚر یہِ، ؤژھ کَمٕے کرٛیکھ۔ ترٛیٚیِمہِ لَٹہِ کَمٕے کرٛیکھ۔ ییٖتِس کالَس یہِ کرٛیکھ گژھِ زیٖروَس پٮ۪ٹھ، مۄکلاوو یہِ کٔرِتھ کِنہٕ نہٕ؟ پَتہٕ یِمو بیٚیِس چیٖزَس کُن۔ ہُتہِ ساوو ذہن، ییٚتہِ ساوو ذہن۔ پَتہٕ نِمو نہٕ یوکُن، أمِس ما روزِ وۄنۍ ذہن؟ پَتہٕ ہیٚکو أسۍ آرام سان یہِ سُنت تہِ ڈٲلِتھ، یہِ سُنت تہِ ڈٲلِتھ، یہِ سُنت تہِ ڈٲلِتھ۔ أتھی گژھِ مُسلمان بیدار آسُن۔ یِمے چھِ خطبات نہج البلاغہ امیر المومنین علیہ الصلوۃ والسلام۔ خطباتن ہُنٛد خلاصہٕ چھُ یِہوٚے، ذہن تھٲیِو، ذہن تھٲیِو برابر۔ تِکیٛازِ اسلامٕکۍ دُشمن چھِ پکان۔ اسلامُک دیٖن ختم کرنہٕ باپتھ چھُ یلغار یِوان شامہٕ پٮ۪ٹھ۔ حٮ۪س کٔرِو، حٮ۪س کٔرِو، حٮ۪س کٔرِو۔ چھُ عرض کران۔ یہِ چھَنہٕ لۄکٕٹ کتھا کینٛہہ۔ نسا زنان تہِ پٔرِن نٮ۪ماز مردن ہٕنٛدۍ پٲٹھۍ۔ برونٛٹھ کَنہِ چھِ حضرت فاطمہ زہرا نموٗنہٕ۔ یہِ کۄس زنان چھِ اَسہِ تَمہِ پَتہٕ دُنیاہَس منٛز یۄس أسۍ اقتدا کَرو؟ اَسہِ چھُ ضروٗرت۔ فأيما امرأة، یۄس زنانہٕ یَس منٛز نۄمہٕ نۄمہٕ صفات آسَن، یِم صفات چھِ حضرت فاطمہ زہرا سلام اللہ علیہا سٕنٛزٕ۔ گوٚو اقتدا گژھِ حضرت فاطمہ زہرا سلام اللہ علیہا۔ دخلت الجنة بشفاعة ابنتي فاطمة۔ أمِس کَرِ شفاعت میٲنۍ کوٗر فاطمہ زہرا تہٕ نِیَس پانَس سۭتۍ جنتَس۔ پٔرِو صلوات۔ اگر الگ فرمایہِ ہے جناب رسالت مآب، یۄس مُسلمان زنانہِ منٛز نۄم نۄم صفات آسن، سۄ گژھِ جنتس۔ یہِ لگہِ ہے نہٕ حضرت زہرا سۭتۍ امہِ ساتہٕ کِہیٖنۍ تہِ۔ مگر یہِ چھُ گژھان ذیل گژھان، یہِ چھُ ضمیٖمہٕ گژھان تِمن فضٲیلن، یِم اتھ مجلسہِ منٛز ٲسۍ حضرت زہرا سٕنٛدۍ بیان فرماوان حضرت۔ تمیُک گُریز، گُریز یتھ یہِ ونان ذیل ونان پتہٕ، پتہٕ ذیل ونان تتھ، پتہٕ انُن کلام۔ یہِ چھُ تٔتھۍ سۭتۍ لگان۔ ییٚلہِ یہِ چھِ فاطمہ، أمِس منٛز چھِ یِم مقامات، یِم صفات۔ پتہٕ یۄس زنانہٕ مُسلمان زنانہٕ یِمن صفاتن کرِ اقتدا، میانہِ کورِ فاطمہ زہرا، سۄ کرِ شفاعت پگاہ۔ اتھ منٛز چھُ گۄڈٕنی انان نٮ۪ماز حضرت رسول خدا صلی اللہ علیہ وسلم۔ صلت فی اللیل والنہار خمس صلوات، یۄس پانٛژھ وقت پرِ دۄہس تہٕ راتس منٛز وٲجِب نٮ۪ماز۔ بہٕ گژھٕ نہٕ وۄنۍ زیادٕ کینٛہہ، مےٚ چھُ مُصیٖبت اَتے پٮ۪ٹھ کرُن شروٗع، وۄنۍ زیادٕ اَتھ دِمہٕ نہٕ بہٕ تفصیٖل کینٛہہ وٕنکیٚنَس۔ باقٕے صفات چھِ، وٕنکیٚس تھاوو یِتھَے پٲٹھۍ تِہُنٛد بیان۔ مثلاً نٮ۪ماز، صلت فی اللیل والنہار خمس صلوات۔ اَمیُک معنی گوٚو نا، یۄس نٮ۪ماز ہیٚچھنٲو حضرت رسوٗلِ خۄدایَن پَنٕنۍ کوٗر فاطمہ زہرا کِتھ پٲٹھۍ چھِ پَرٕنۍ، کِتھ پٲٹھۍ چھِ مُسلمان زَنانَن پَرٕنۍ، کِتھ پٲٹھۍ چھِ صحابیاتَن پَرٕنۍ نٮ۪ماز۔ قیامتَس تام یِم مُسلمان چھِ زَنانہٕ یِنہٕ واجِنۍ، تِمَن کِتھ پٲٹھۍ چھِ پَرٕنۍ سۄ نٮ۪ماز۔ گوٚو نہ حظ؟ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ فقہَس منٛز چھُ آمُت وَننہٕ، زَنانہِ ہُنٛد طریٖقہٕ چھُ الگ نٮ۪ماز پَرنُک، مَردٕ سُنٛد طریٖقہٕ چھُ الگ نٮ۪ماز پَرنُک۔ گوٚو نا فقہ، فقہ حضرت، گوٚو نا فقہ، گٔے فقہٕچ علمبردار بابہٕ صٲبٕنۍ حضرت فاطمہ زہرا۔ تَوَے چھِ علماء سٲنۍ اولہٕ پٮ۪ٹھ ٲخرَس تام لیکھان، مَردٕ سٕنٛز نٮ۪ماز چھِ الگ طریٖقَس منٛز، زَنانہِ ہٕنٛز نٮ۪ماز چھِ الگ طریٖقَس منٛز۔ رسالہ عملی منٛز چھِ سارنٕے لیکھِتھ۔ عورتوں کی نماز، خبر کٲنٛسہِ ما أنی کِتاب، کانٛہہ ما نی تبرُکن، نِیَکھ تہٕ مگر اَتھ پٮ۪ٹھ چھُنہٕ بحث یِوان، عمل یِوان کرنہٕ۔ اَتھ منٛز چھُ سورُے ہٲوِتھ۔ حضرت امام خمینی سُنٛد تہِ چھُ اَتھ منٛز ہٲوِتھ۔ فتویٰ حضرت امام خمینی سُنٛد، مردٕ سٕنٛز الگ نٮ۪ماز، زنانہِ ہٕنٛز الگ نٮ۪ماز۔ صلت فی اللیل والنہار خمس صلوات، پانٛژھ وقت پرِ نٮ۪ماز دۄہس راتس منٛز۔ پتہٕ نِمہٕ بہٕ ٲخرس پٮ۪ٹھ۔ تہٕ باقٕے صفات تہِ اَنہِ یِتھَے پٲٹھۍ بجا، یِتھَے پٲٹھۍ اَنہِ بجا۔ دخلت الجنت بشفاعت ابنتی فاطمہ، تس کرِ شفاعت میٲنۍ کوٗر فاطمہ، نِیَس پانس سۭتۍ بہشتس۔ یہِ چھُ جناب رسالت مآب فرماوان۔ پتہٕ یۄس زنانہٕ نہٕ اتھ سنتس پٮ۪ٹھ کرِ عمل، ؤنۍ تو بقول رسول خدا صلی اللہ علیہ وآلہ وسلم، أمِس لاگیا مٲلۍ کِنۍ حضرت فاطمہ زہرا؟ میون لفظ ما چھُ؟ یہِ چھُ رسول سُنٛد لفظ، وعدٕ۔ اگر نٮ۪ماز پرکھ تِتھَے پٲٹھۍ، اے خاتوٗنِ مسلم، یِتھ پٲٹھۍ میٲنۍ کوٗر ٲس پران، یِتھ پٲٹھۍ مےٚ ہووُس، یِتھ پٲٹھۍ خدایَن امر کوٚر، پگاہ آسی ژےٚ شفاعت کرن واجِنۍ میٲنۍ کوٗر فاطمہ زہرا سلام اللہ۔ تَمیُک نتیٖجہٕ کیٛاہ چھُ؟ مفہوٗمس منٛز کیٛاہ چھُ؟ اگر نہٕ تِتھ پٲٹھۍ سۄ نٮ۪ماز پرکھ، سۄ بنی نہٕ، سۄ بنی نہٕ۔ یہِ چھُ مستحباتو منٛز۔ نٮ۪ماز چھِ تھٔز کھسان، نٮ۪مازِ ہُنٛد درجہٕ چھُ کھسان، نٮ۪ماز چھِ کران۔ تیٚلہِ کیٛازِ آو سُنت تھاونہٕ؟ سُنت کیٛازِ آو تیٚلہِ تھاونہٕ؟ بہرحال، یہِ چھُ بیٛاکھ بحث، یہِ چھُ فقہس سۭتۍ مستقل تھاوان تعلق۔ تہٕ یہِ گوٚو فقہ۔ مُسلمانَس چھُنہٕ کٕہٕنۍ چارٕ قرآنَس تہٕ سُنتَس پٮ۪ٹھ عمل کَرٕنۍ، عمل کَرٕنۍ۔ مُسلمان زنانَن چھُنہٕ کٕہٕنۍ چارَے، یِمَن چھُ عمل کَرٕنۍ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ خاتوٗنِ جنت حضرت زہران عمل کوٚر۔ پرٛٮ۪تھ چیٖزَس منٛز، گَرٕ چلاونَس منٛز، بَچَن تربیت کَرنَس منٛز، دُنیاہُک تکلیٖف برداشت کَرنَس منٛز، تہٕ خۄداے سٕنٛز عبادت کَرنَس منٛز، دیٖنیاتٕچ تعلیٖم دِنَس منٛز، تَتھ کُس ہیٚکہِ ؤنِتھ؟ یعنی یہِ چھُ سورُے، حضرت فاطمہ زہرا چھِ معلمہ، یہِ چھِ معلمہ مستوراتن ہٕنٛزِ باپتھ تا روزِ قیامت۔ یۄس تعلیٖم گرس منٛز تَمہِ معصوٗمن دِژ، سۄ چھِ ہٲوِتھ۔ أسۍ ہٮ۪کو نہٕ ؤنِتھ بچن ہٕنٛدِس بارس منٛز، تِکیٛازِ تِم چھِ معصوٗم، تِم چھِ امام، تِم چھِ تعلیٖم معصوٗم۔ تِمن کُس علم آو عطا کرنہٕ رسول اللہ سٕنٛدِ طرفہٕ، امیر المومنین سٕنٛدِ طرفہٕ، کِتھ پٲٹھۍ آو تیُتھ خۄداے تعالیٰ ہن علمِ لدُنی تہِ کِتھ پٲٹھۍ دیُت تِمن، یہِ چھِ بیٛاکھ کتھ، سۄ چھَنہٕ اَسہِ کتھ۔ مگر یِم وۄپر ژۄپر آیہِ اتھ گرس منٛز، یِم کنیٖز آیہِ، یِم غلام آیہِ، تِم سٲری بنے بٔڑۍ بٔڑۍ اُمتٕکۍ ستارٕ، پرٛزلوٕنۍ ستارٕ۔ پٔرِو صلوات۔ یہِ چھُ اَسہِ نِش لایحہ عمل جناب فاطمہ زہرا سُنٛد، تِکیٛازِ دۄہ چھِ تَس معصوٗم سٕنٛدۍ دۄہ چھُ، یہِ چھُ عمل۔ پَتہٕ أسۍ عمل کَروا، تی چھُ وٕچھُن، نہ کَروا، تی چھُ وٕچھُن۔ جبر چھُنہٕ کٲنٛسہِ۔ جبر، دیٖنَس منٛز چھُنہٕ فیشن، دیٖنَس منٛز چھَنہٕ پَنٕنۍ راے، دیٖنَس منٛز چھُنہٕ پَنُن قیاس۔ اَتہِ چھُ اقتدا، اَتہِ چھُ اتباع۔ اتباع گوٚو قدمَس پَتہٕ قدم تھاوُن، قدمَس پَتہٕ قدم ترٛاوُن اَتھ صراط المستقیٖمَس پٮ۪ٹھ۔ ییٚمیُک نُمایندٕ چھِ پَتہٕ یِہوٚے گَرٕ حضرت فاطمہ زہرا صلی اللہ علیہ وسلم۔ یہِ حدیث چھُ مےٚ پوٚرمُت، وۄنۍ اَمہِ پَتہٕ درد مُصیٖبت کَرٕ بہٕ پیش۔ یہِ حدیث چھُ پوٚرمُت، وٕنکیٚس تہِ پَرو، وٕنکیٚس تہِ بوزَن، بوزَن وٲلۍ بوزَن۔ مگر انصاف گژھِ دیُن، کتھن ہُنٛد گژھِ انصاف دیُن۔ تنقیٖد چھِ پوٚز، مگر دیٖنیاتُک یُس زن مسلہٕ کانٛہہ وَنہِ، تتھ چھنہٕ تنقیٖد۔ نہ ہیٚکہِ خۄدایَس تنقیٖد کانٛہہ کٔرِتھ۔ یِتھ پٲٹھۍ مےٚ راتھ کوٚر عرض، لا یسأل عما یفعل وهم یسألون۔ خۄدایَس ہیٚکہِ نہٕ تنقیٖد کانٛہہ کٔرِتھ، ہیٚکہِ نہٕ سوال کٔرِتھ خۄداے ہٕنٛدِس کارَس منٛز۔ یِتھَے پٲٹھۍ چھُ پرٛٮ۪تھ نبیَس ہیٚکہِ نہٕ تنقیٖد کانٛہہ کٔرِتھ، یہِ چھُ تنقیٖد نِش بالا۔ پیغمبر آخر زمان معصوم تنقیٖد نِش بالا۔ 12 امام تنقیٖد نِش بالا۔ حضرت فاطمہ زہرا تنقیٖد نِش بالا۔ صلوات پٔرِو۔ تنقیٖد نِش بالا۔ یہِ چھُ امتحانُک منزل دُنیاہَس منٛز۔ کُس آسہِ، کُس آسہِ، کُس آسہِ۔ تنقیٖد نِش بالا۔ تنقیٖد ہیٚکوٕے نہٕ کٔرِتھ۔ نہ عملی، نہ لفظی۔ عملی کیٛاہ گوٚو؟ عملی گوٚو مطلب حضرت فاطمہ زہرا اگر یِتھ پٲٹھۍ نٮ۪ماز پٔر، أسۍ وَنو مستوٗراتن، تُہۍ پٔرِو، گوٚو نا عملی تنقیٖد فاطمہ زہراہَس، نسخ کرُن، نسخ کرُن عملی طور۔ ایرانس منٛز تُل ایران چو کوریو پردٕ۔ یہِ چھُنا تنقیٖد حضرت فاطمہ زہراہَس عملی؟ یہِ تنقیٖد ہیٚچھناوان چھُنہٕ ایران تہٕ تَتِکۍ رہبر، خدا تھٲینکھ محفوٗظ از ہر بلا۔ یہِ تنقیٖد چھُ اَسہِ نیٚبرِم عالم، یِم دُشمن اسلام چھِ، تِم چھِ اَمیُک بیول ترٛاوان، کٔرِو تنقیٖد اَتھ فاطمہ زہرا سٕنٛدِس اسوہ حسنس تہِ کٔرِو تنقیٖد۔ نتہٕ کیٛاہ گٔیو تِمے شیعہ کورِ چھِ، تِمن چھِ پادشاہ باے حضرت فاطمہ زہرا۔ تِمے چھِ تقدس مانان، تِمے چھِ معصوم مانان، تِمے چھِ اتھ گرس یعنی پرستار بنان۔ تِمن کیٛاہ گٔیو پتہٕ؟ یہِ چھُ دُشمن، دُشمن نا یِوان نیٚبرٕ یِتھ پٲٹھۍ، آز کرو یِتھ پٲٹھۍ، أسۍ گژھو کامیاب پگاہ۔ مگر یہِ تھٲیِن یاد، فاطمہ زہرا سٕنٛز سُنت چھِ قٲیِم، مگر دُنیا تہِ بدلہِ، فاطمہ زہرا سُنٛد اسوہ حسنہ چھُ قٲیِم تہٕ دٲیِم۔ یِہوٚے چھُ سُہ گرٕ یَتھ نہٕ تنقیٖد ہٮ۪کو کٔرِتھ۔ تنقیٖد ماولا۔ کانٛہہ دَپہِ، بہٕ کَرٕ تنقیٖد، کٔرِن سا تنقیٖد، مگر تنقیٖد چھُنہٕ، خۄدایَن چھَنہٕ مٲنمٕژ۔ یہِ گوٚو مطلب تیٚلہِ خۄدایَس تنقیٖد کَرٕنۍ۔ یہِ چھُ بالا۔ باقٕے ہٮ۪کو أسۍ اَکھ أکِس تنقیٖد کٔرِتھ۔ دُنیہِکٮ۪ن معاملاتَن منٛز ہٮ۪کو أسۍ اَکھ أکِس تنقیٖد کٔرِتھ۔ تنقیٖد چھُ جُزٕ اَکھ زِندگی ہُنٛد، مگر سُہ چھُ عوٲمی۔ یِم خۄدٲیی رہنُما چھِ، تِم چھِ تنقیٖد نِش بالا۔ کیٛازِ چھِ تنقیٖد نِش بالا؟ تِم چھِ معصوٗم، تِم کَرَن نہٕ زٕہٕے خطا۔ ییٚلہِ نہٕ خطہٕے کوٚرُکھ، تنقیٖد چھِ یِوان کرنہٕ تَتٮ۪تھ، ییٚتٮ۪تھ خطا گژھِ۔ ییٚتٮ۪تھ بے خطا آسہِ، تنقیٖد ہیٚکہِ نہٕ بٔنتھٕے تَتہِ۔ وۄنۍ اگر کانٛہہ کَرِ تنقیٖد، سُہ چھُ پانَس تنقیٖد کران۔ سُہ چھُ خلاف ورزی کران خۄدایَس تہٕ رسوٗلَس، کران اَتھ منٛز تنقیٖد۔ تنقیٖد چھِ بالا۔ اَتھ چھُ اِنسانَس مانُن، یہِ چھُ تنقیٖد نِش بالا۔ خۄداے تعالیٰ سُنٛد معاملات سٲری، تنقیٖد ہیٚکہِ نہٕ کٕہٕنۍ کٔرِتھ۔ کیٛازِ یہِ چھُ سُہ گَرَے ٲخری، تمام پیغمبرَن منٛز ٲخری گَرٕ، تنقیٖد نِش بالا۔ أتھۍ گَرَس منٛز نبوت تہِ، أتھۍ گَرَس منٛز تہِ ٲخری نبوت تہِ، أتھۍ گَرَس منٛز تہِ ٲخری کِتاب تہِ، أتھۍ گَرَس منٛز تہِ رسالت تہِ، أتھۍ گَرَس منٛز تہِ ولایت تہِ، أتھۍ گَرَس منٛز تہِ شہادت تہِ، سورُے أتھۍ گَرَس منٛز۔ أتھۍ وَنان چھِ خانہ حضرت فاطمہ زہرا، أتھۍ وَنان چھِ خانہ حضرت رسول خدا صلی اللہ علیہ وسلم۔ صلوات۔ یہِ حدیث چھُم پوٚرمُت تہِ کُنہِ ساتہٕ، وٕنکیٚس تہِ پَرٕ تبرُکن تہٕ پَتہٕ گوٚو مُصیٖبتُک اِشارٕ۔ ییٚلہِ آیہِ نوٗر ؤژھ، اللہ نور السماوات والارض، تَمیُک معنی چھُ یِتھ پٲٹھۍ، یِم چھِ زٕ آیہِ بَجہِ۔ خلاصہٕ معنی چھُ یِمن دۄن آیَن ہُنٛد یِتھ پٲٹھۍ، خۄداے سُنٛد ژونٛگ یُس زَن چھُ دیٖنُک، یہِ چھُ دَزان کینٛژَن گَرَن منٛز۔ تِمن گَرَن منٛز یِم روزَن وٲلۍ چھِ، تِمن گژھِ عزت تہٕ احترام کَرُن وٲجِب، یہِ چھُ وٲجِب۔ أذن اللہ أن ترفع۔ یعنی پرٛٮ۪تھ گَرَس منٛز چھُنہٕ خۄداے سٕنٛدِ دیٖنُک ژونٛگ دَزان۔ فی بیوت، کینٛہہ گَرٕ چھِ، انبیا چھِ کَمٕے۔ کینٛہہ گرٕ چھِ، یِمن منٛز خۄداے سٕنٛدِ دیٖنُک ژونٛگ چھُ دَزان، روشنی دِوان۔ تَتھ ہیٚکہِ نہٕ ژھٮ۪تہٕ کٔرِتھ کانٛہہ۔ پَتہٕ چھِ مِثال دِوان تَمہِ طاقچِچ، تَمہِ یُس زَن زوٗر چھِ آسان، یَتھ منٛز شیٖشہٕ آسان چھُ، شیٖشَس منٛز آسان چھِ پَتہٕ سۄ روشنی دِوان تَمِچ مِثال۔ سُہ چھُنہٕ وَنُن کینٛہہ تہِ، مگر یہِ کینٛژَن گَرَن منٛز چھِ خۄداے سٕنٛدۍ ژٲنٛگۍ دَزان، دیٖنٕکۍ ژٲنٛگۍ دَزان۔ فی أذن اللہ، خۄدایَن چھُ حُکُم دیُتمُت، أن ترفع، یِمَن گژھِ عزت کَرُن، یِم گژھن تھٔدۍ کھارٕنۍ۔ تَمیُک معنی چھُنہٕ یِم گژھن تھٔدۍ کھارٕنۍ، اگر اَکھ پۄہر چھُ دیُن، دوٚیِم پۄہر گژھِ دیُن کھٲرِتھ، بیٛاکھ پۄہر، ترٛیٚیِم پۄہر کھٲرِتھ۔ نہ، أن ترفع، اَمیُک معنی چھُنہٕ، یعنی اَتھ گَرَس کٔرِو احترام، کَنٮ۪ن وَنٮ۪ن ہُمَن یِمَن، نہ۔ اَمیُک معنی گوٚو، یِم اَتہِ بَسان لَسان چھِ، تہٕ تِمَن کٔرِو، خۄداے سُنٛد حُکُم چھُ، أذن اللہ، خۄداے سُنٛد حُکُم چھُ، أن ترفع، یِمَن گژھِ عزت کَرُن۔ خلاصہٕ، ییٚلہِ آنحضرت صلی اللہ علیہ وآلہ وسلمن یہِ آیہِ مبارکہ پٔر، صحابہٕ صٲب ٲسۍ سٲری برونٛٹھ کَنہِ، یِم تَتٮ۪تھ ٲسۍ، پٔرٕکھ یہِ آیہِ مبارکہ۔ اَتہِ ما چھِ ہٲیِتھ تِم گَرٕ کَم چھِ؟ فی بیوت، خۄداے سٕنٛدۍ یِم ژٲنٛگۍ چھِ یا خۄداے سُنٛد ژونٛگ چھُ تِمَن خاص گَرَن منٛز دَزان، مگر ناو چھُنہٕ کٕہٕنٛدِ گَرٕ۔ یِم چھِ شاگرد، یِم چھِ شاگرد صحابہ کرام، یِمَن چھُ پرٛژھُن۔ تہٕ یِم چھِ معلم حضور صلی اللہ علیہ وآلہ وسلم۔ عرض کوٚرُکھ، تِم گرٕ کم گٔے یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِمن منٛز خۄداے سٕنٛدِ ہدایتُک ژونٛگ چھُ دَزان؟ تہٕ تِم گرٕ کم گٔے؟ فرمونُکھ، ہم بیوت الانبیاء۔ صلوات پٔرِو۔ تِم گٔے انبیاءن ہٕنٛدۍ گرٕ علیہم الصلوۃ والسلام۔ گوٚو نا تخصیٖص وۄنۍ، پرٛٮ۪تھ گرٕ نہٕ کینٛہہ، انبیاءن ہٕنٛدۍ گرٕ۔ کتھ چھےٚ انبیاءن ہٕنٛز کِنہٕ غیر انبیاءن ہٕنٛز کتھ چھےٚ اَتہِ؟ ما ووٚنُکھ غیر انبیاءن ہٕنٛز؟ حضرت علی علیہ الصلوۃ والسلام ما چھِ پیغمبر؟ تِم چھِ وصی پیغمبر، جانشین پیغمبر، نائب پیغمبر، مگر پیغمبر ما چھِ؟ یہِ ووٚنمُت درمیانس منٛز، یہِ یُس زن وضاحت گژھِ یتھ آیہِ شریٖفس، پتہٕ اتھ تفسیٖرس یُس حضرتن فرموو۔ گوٚو مسلہٕ گوٚو، وۄنۍ ما چھُ کرُن؟ یِمن چھِ سارنٕے پتہ، مثلاً تِم چھِ 124,000 پیغمبر۔ آدمہٕ سٕنٛدِ پٮ۪ٹھ آنحضرتس تام چھِ یِمے پیغمبر، ٲخری پیغمبر چھِ یِمے۔ تِم ژٲنٛگۍ تہِ چھِ دَزان یِمن پیغمبرن ہٕنٛدٮ۪ن گرن منٛز، مۄکلے کتھ۔ یعنی 124,000 پیغمبرن ہٕنٛدٮ۪ن گرن منٛز چھِ دَزان۔ ٲخری پیغمبر چھِ آنحضرت، یُس ژونٛگ یِمن دَزان چھُ گرِ، تہٕ سُہ، أمۍ سٕنٛدے گرِ یُس یِہُنٛد گرٕ چھُ، تٔتھۍ منٛز چھُ سُہ ژونٛگ دَزان۔ کِنہٕ غیر انبیاہن ہٕنٛز چھِ کتھ اَتہِ؟ مطلب، یہِ گوٚو واضح بیٚیہِ کِنہٕ بیٚیہِ کَرٕ عرض؟ بنان چھُ کانٛہہ ما وَنہِ، تَلہٕ سا بیٚیہِ وَن تہٕ ذٲکِر صٲب، بہٕ چھُس نا ذٲکرٕے وٕنکیٚنَس۔ وازٕ خانَس تہِ چھِ وَنان چھِ ذٲکرٕے، تَلہٕ سا بیٚیہِ وَن تہٕ۔ یہِ چھا انبیاہن ہٕنٛز کتھ کِنہٕ غٲر انبیاہن ہٕنٛز کتھ؟ یہِ چھِ انبیاہن ہٕنٛز کتھ، مۄکلے کتھ۔ مگر کُس وَنہِ حضرت علی چھُ پیغمبر؟ ژٕ وَنکھٕ، بہٕ وَنا، پانہٕ حضرت رسول خدایَن مونا مےٚ پتہٕ چھُ پیغمبر حضرت علی؟ مون نہٕ۔ پانہٕ حضرت امیر علیہ الصلوۃ والسلامن مون پیغمبر حضرت محمد۔ فرمون، انا عبد من عبید محمد۔ بہٕ چھُس اکھ بندہ اکھ محمد سٕنٛدیو بندو منٛزٕ۔ میٲنِس دہانس پٮ۪ٹھ چھُ کلمہ لا الہ الا اللہ محمد رسول اللہ۔ ما چھِ وۄنۍ پیغمبری ہٕنٛز کتھٕے، پیغمبری ہٕنٛز کتھٕے۔ پتہٕ راتہٕ سۄ کتھ، یِم دپان چھِ، یہِ ہسا چھِ ونان، یہِ حضرت علی چھُ پیغمبر۔ یہِ گٔے تہمت۔ تہمتس ہیٚکہِ نہٕ کانٛہہ بنٛد کٔرِتھ۔ تہمت آیہِ خۄدایس لاگنہٕ۔ افترا نا، افترا یا تہمت چھِ ونان۔ تُہۍ پٔرِو قرآنِ مجیٖد، بارِ الہا، یعنی پروردگار عالم کِتھ پٲٹھۍ چھُ، افترى على الله كذبا، افترى على الله كذبا، مےٚ گوٚنٛڈُکھ، مےٚ گوٚنٛڈُکھ اَپُز، مےٚ گوٚنٛڈُکھ اَپُز، مےٚ گوٚنٛڈُکھ اَپُز، مےٚ دِتُکھ الزام، مےٚ دِتُکھ الزام، افترا، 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 افترا۔ پَتہٕ اگر اَسہِ نابکارَن تہِ افترا یی دِنہٕ، تہٕ سۄ چھَنہٕ کَتھٕے کانٛہہ۔ نَتہٕ کُس چھُ وَنان حضرت مےٚ چھُ پیغمبر، پیغمبر، پیغمبر۔ تہٕ یِتھَے درمیانَس منٛز آو مےٚ بیٛاکھ مطلب اَتھ، بہٕ چھُس پَکان اَمہِ آیہِ ہِنٛزِ روشنی منٛزٕے۔ تہٕ اگر حضرت أمیٖر خۄدا آسہِ ہے، سُہ ما کَرِ ہے خۄدایَس سجدٕ؟ سُہ ما کَرِ ہے خۄدایَس سجدٕ؟ ہے، بہٕ کَتھ؟ بہٕ پانہٕ خۄدا، مےٚ کٔرِو سجدٕ۔ یِمو دوٚپُس، "ژٕ چھُکھ خۄدا"، تِم زٲلِن زِندَے۔ تِمن دیُتُن سزا زِندَے۔ یِم دَپان ٲسۍ، "نہ حظ، أسۍ مانو نہٕ ژٕ چھُکھ خۄدا"، تِم دوٚپُن، "یِم زٲلِکھ زِندَے، بُزِکھ زِندَے یِم، دُیِس منٛز مٲرِکھ۔" تِم مٲرۍ نا حضرت أمیٖرن پانہٕ۔ نُصیری مورُن نا، کہِ ژٕ چھُکھ مےٚ وَنان خۄدا؟ أکِس شٲعرَس پیوٚمُت چھُ یی وَنُن۔ آخر اَتھ چھُ اَکھ شعر بُتھِ، سُہ وَنہٕ نہٕ بہٕ کیٛازِ سُہ چھُ حضرت زہرا سلام اللہ علیہا سُنٛد مقام، یعنی جمال کران بیان، بہٕ کرٕ نہٕ بیان سُہ، مےٚ چھُنہٕ ضروٗرت۔ دوٚیِم شعر پَرٕ۔ آخر نصیریوں کے خدا کا بھی سر جھکا۔ نصیری وَنان تِمن، یِمن علی اللہی چھِ وَنان، علی اللہی چھِ وَنان، علی اللہی، یِم خۄدایَس چھِ مانان، خۄدا مانان حضرت أمیٖرَس۔ نصیری چھُ یِمن اوسمُت گۄڈٕنیُک۔ تِمن وَنان، سُہ چھُ فرقہٕ اکھ دُنیاہَس منٛز وٕنکیٚنَس نصیری۔ آخر نصیریوں کے خدا کا بھی سر جھکا۔ ٲخٕر تُہۍ چھِو نا وَنان حضرت علی علیہ السلام کَتہِ چھُ پیغمبر؟ سُہ چھُ بنٛدٕ خۄداے تعالیٰ سُنٛد، تَسُنٛد پیغمبر چھُ حضرت محمد۔ تۄہہِ چھےٚ نا یہِ یِوان، یہِ رِوایت چھےٚ نا تۄہہِ یِوان نظرِ تَلہٕ؟ ٲخٕر أمِس نُصیریَن ہٕنٛدِس خۄدایَس تہِ پیوٚو وحدہ لا شریٖکَس برونٛٹھٕ کَنہِ سجدٕ کَرُن۔ کوٚرُن نا سجدٕ؟ کم کم سجدٕ؟ جبیٖنِ مُبارکس ٲسۍ پیٖن کھسان، پتہٕ ٲسۍ مقراض یِوان کرنہٕ، شیٚیہِ شیٚیہِ ریٚتۍ ٲسۍ مقراض کران سجدٕ سۭتۍ۔ یعنی سُہ اوس پرٛزنان ستارٕکۍ پٲٹھۍ سجدُک نِشانہٕ جبیٖنِ مُبارکس پٮ۪ٹھ۔ پتہٕ سجدسٕے منٛز شہادت، سجدسٕے منٛز شہادت، أتھۍ سجدسٕے منٛز شہادت۔ آخر نصیریوں کے خدا کا بھی سر جھکا۔ حیدر کی جان نماز ہے دامان فاطمہ، حیدر کی جان نماز ہے دامان فاطمہ۔ وٕچھِو، عصمت کبریٰ کوتاہ چھُ۔ جاے نماز گژھِ آسٕنۍ أمِس، أمِس چھُ معبوٗدِ برحقس کرٕنۍ عبادت تہٕ سجدٕ کرُن تس برونٛٹھٕ کنہِ۔ بہٕ چھُس بندے خالص، مگر یہِ ژھانڈان جاے نماز، جاے نماز بنان عصمت کبریٰ ہُک دامان، حضرت فاطمہ زہرا سُنٛد دامان۔ یتھ دامانس چھوٗرِ لاجہِ عصمت چہِ، قبولیت چہِ، درجات چہِ حضرت فاطمہ زہرا۔ یہِ پیوٚو علامہ اقبالس تہِ ونُن۔ گریہ ہائے او ز بالینِ بے نیاز، اشک افشاندہ بہ دامانِ نماز۔ اشک افشاندہ بہ دامانِ۔ یہِ راتس ٲس جناب فاطمہ زہرا اوس آسان محرابس منٛز اوس آسان ودان، سۄ ٲس آسان عبادت کران، ودان ٲس۔ یُس اوٚش تس اوس گژھان جٲری، یُس اوٚش تس اوس گژھان جٲری، یہِ اوس لگان نمازِ ہٕنٛدِس دامانس زن چوٗرِ لگان، مۄختہٕ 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 جران۔ أمۍ سٕنٛدۍ در افشاندہ بہ دامانِ نماز۔ نماز ہٲونٲو کِتھ پٲٹھۍ چھِ فاطمہ زہرا سٕنٛز، یۄس زن مۄختہٕ مۄختہٕ بوٚرُن پننہِ عصمتُک، سۄے نماز چھِ پنٕنۍ مُسلمان زنانن۔ در افشاندہ بہ دامانِ نماز۔ مگر تیٖژ سۄ نماز، زٔمیٖنن آسمانن چھِ یِوان لرزٕ۔ جبریٖل امیٖن چھُ عرشہِ وسان، بقولِ اقبال۔ یہِ چھُنہٕ رٮ۪وایت چھَنہٕ، یہِ چھِ فِکر أمۍ سٕنٛز، أمۍ سُنٛد مونمُت، تسلیٖم کوٚرمُت مقام حضرت فاطمہ زہرا۔ سُہ ووٚتھ ہیٚرِ، سُہ اوس وسان اَمہِ ساتہٕ یک دفعہ أتھۍ محرابس نِش روزان اِستاد۔ یِم اوٚشِکۍ پھیٖرۍ چھِ آسان، یہِ اوس زانان زن مۄختہٕ مۄختہٕ چھکان۔ یہِ اوس یِتھ پٲٹھۍ ژۄمبان، وارٕ وارٕ تُلان۔ جبریٖل امیٖن اوس پننہِ پکھِ منٛز تھاوان۔ یِم اوس تھاوان پَکھِ۔ اشکِ او برچید جبریل از زمین۔ چیٖدن گوٚو سوٚمبراوٕنۍ۔ پَتہٕ اوس پننہِ پَکھِ منٛز شاہ پَر یَتھ وَنان چھِ، حضرت جبریل امیٖن۔ اشکِ او برچید جبریل از زمین۔ پَتہٕ کھسان ہیوٚر تحفہٕ ہٮ۪تھ عرشِ اعلیٰ ہَس پٮ۪ٹھ پروردگار عالم سٕنٛدِس حضوٗرَس منٛز۔ یک دفعہ یہِ اوس چھکان مۄختٕکۍ پٲٹھۍ عرشَس، عرش چھُ پرٛزلان۔ یِہوٚے فاطمہ زہرا سٕنٛز نٮ۪ماز۔ مُسلمان بایو، یِہوٚے نٮ۪ماز پٔرِو، یِہوٚے نٮ۪ماز چھو صحیح۔ یۄس عرش کھسہِ، یِہوٚے نٮ۪ماز چھو صحیح۔ یہِ اوس وَنُن درمیانَس منٛز، یہِ کیُتھ مقام چھُ، حضرت امیر ما چھُ وۄنۍ پیغمبر؟ یہِ اوسُم أتھۍ پٮ۪ٹھ عرض کَرُن، یہِ ما چھُ وۄنۍ پیغمبر؟ یہِ چھُ بندے خدا، بندے خدا۔ یۄس آیہِ ٲس، سۄ چھِ پیغمبرن ہٕنٛز۔ حضرت امیرس کیٛاہ اَتھ سۭتۍ دخل؟ حضرتن تہِ فرموو، یہِ چھُنہٕ پیغمبر۔ اصحاب تہِ بوزان، یہِ چھُنہٕ پیغمبر، تِم تہِ وَنان، یہِ چھُنہٕ پیغمبر، یہِ چھُنہٕ پیغمبر۔ مگر اکھ صاحبِ ذہن صحابہٕ چھُ تھوٚد وۄتھان، عرض کران، اِشارٕ کٔرِتھ حضرت فاطمہ زہراہس، حضرت امیر سٕنٛدِس گرس کُن کران اِشارٕ، وہذا منہا، وہذا منہا۔ وٕچھِو، بہٕ کرٕ نہٕ تبصرٕ، اَمیُک مُدعا کیٛاہ چھُ، یہِ کیٛازِ ضروٗرت؟ یہِ پیغمبر چھُ یی نہٕ، کَتھ چھِ پیغمبرن ہٕنٛز، تِم چھِ آنحضرت، یَتھ گرس منٛز یِم چھِ، سُے چھُ یِہُنٛد گرٕ، تٔتی چھُ سُہ ژونٛگ دَزان۔ اور کوٚت چھُ گژھُن؟ خبر یہِ ما آسہِ مُدعا از کران استثنا۔ میانیو دوستو، مےٚ چھُو نا ووٚنمُت تۄہہِ حضرت علی یس چھِ نۄم نۄم فضٲیِل، مگر پیغمبر چھُنہٕ، الا انہ لا نبی بعدی۔ لا گوٚو نفی جنس، مےٚ پتہٕ ہیٚکہِ نہٕ کٕہٕنۍ تہِ پیغمبر ٲسِتھ۔ نہ علی، نہ غیر علی۔ یعنی اگر مےٚ پتہٕ کانٛہہ پیغمبر آسہِ ہے، سُہ آسہِ ہے حضرت علی۔ چھُ لا نفی جنس۔ وارٕ کٔرِو غور، اگر مےٚ پتہٕ کانٛہہ پیغمبر آسہِ ہے، سُہ آسہِ ہے حضرت علی۔ فرمووُن، لا نبی بعدی، کٕہٕنۍ تہِ چھُنہٕ مےٚ پتہٕ پیغمبر، نہ علی نہ غیر علی۔ اگر وگر چھُنہٕ اَتہِ کِہیٖنۍ تہِ، اگر نہیں، لا نفی جنسس منٛز چھُنہٕ اگر آسان۔ یعنی کُلہم، مےٚ پتہٕ نہٕ کٕہٕنۍ پیغمبر۔ اگر مگر نہٕ۔ یِم کرن نہٕ، مےٚ ووٚنمُت چھُ، یہِ چھُنہٕ پیغمبر، مےٚ ووٚنُے پیغمبر ووٚن، سُہ چھُ میون گرٕ، ییٚتہِ بہٕ بسان چھُس، تٔتھۍ منٛز چھُ ژونٛگ۔ یور یہِ کیٛاہ؟ سبحان اللہ، سبحان اللہ۔ تمام علماء تفسیر اہل سنت شین چھُ اتفاق اتھ پٮ۪ٹھ۔ ییٚمہِ ساتہٕ یہِ زٕ اوٚنٛگُج اورٕ آیہِ ہاونہٕ، وہذا منہا، یہِ چھےٚ تِموٕے گرٕ۔ فرمونس، بلیٰ، بے شک، بل افضل منہا، بلکہ علی سُنٛد گرٕ، فاطمہ سُنٛد گرٕ چھُ افضل تمام انبیاءن ہٕنٛدٮ۪ن گرن کھۄتہٕ۔ کیازِ؟ بہٕ چھُس افضل انبیاء۔ میون گرٕ چھُ یِہوٚے یُس فاطمہ زہرا سُنٛد گرٕ چھُ۔ یہِ چھُ میون گرٕ، توے چھِ أسۍ وَنان اہل البیت۔ دوستو، یہِ چھُ مقام فاطمہ زہرا، یہِ چھُ مقام علی مرتضیٰ۔ اَمہِ گرُک یَتھ کُن سارنٕے چھُ گژھُن پَتہٕ ٲخٕر أتھۍ گرس کُن، أتھۍ گرس کُن، أتھۍ دروازس کُن۔ مگر أتھۍ گرس کیٛاہ آو پیش؟ بہٕ وَنہٕ زیادٕ۔ أذن اللہ أن ترفع، خدایَن فرموو، اَتھ گژھِ عزت کَرُن۔ مگر کِتابہٕ چھےٚ، أسۍ کیٛاہ کَرو؟ کِتابہٕ چھےٚ، عزت میوٗل نہٕ پَتہٕ حضرتَس پَتہٕ اَتھ گَرَس کِہیٖنۍ۔ اَتھ گَرَس تیٖتۍ ظُلم آے اَتھ گَرَس کَرنہٕ۔ یِتھ پٲٹھۍ حضرت سیدہ چھِ پانَے فرماوان، صبت علی مصائب لو انہا صبت علی الایام سرن لیالیا۔ بابہٕ صٲب مرثی پَران، قبرِ کُن رۄخ کٔرِتھ مرثی پَران۔ بابہٕ صٲب، ژےٚ پَتہٕ آیِم تیٖتۍ مُصیٖبت ہارنہٕ۔ مصائب جمع، اکھ مُصیٖبت ما؟ اگر اکھ مُصیٖبت آسہِ ہے، تیٚلہِ وَنہِ اکھ مُصیٖبت۔ مصائب، کۭتیٛاہ مُصیٖبت آے۔ اَتھ چھِ نحوس منٛز وَنان منتہى الجموع، منتہى الجموع۔ جمع ییٚمہِ ساتہٕ وٲحِد آسہِ، تَتھ کَرو جمع۔ بیٛاکھ طریٖقہٕ چھِ تَتھ جمعس تہِ کَرُن جمع وہرٲتھ۔ اَتھ وَنان منتہى الجموع۔ مسجد، یہِ چھِ واحد۔ مساجد گوٚو منتہى الجموع۔ یہِ چھُ غیر منصرف یِوان، تہٕ نحوی کہِ اعتبار یِوان غیر منصرف، مگر شعرس منٛز چھُ ضروٗر، شعرس منٛز چھُنہٕ روزان یہِ، سُہ تَتہِ بَنان منصرف، تَتہِ چھُ منصرف بَنان، شعرس منٛز چھُنہٕ روزان قاعدٕ وٲعدٕ کِہیٖنۍ۔ تَتہِ چھُ مذکرس مؤنث، مؤنثس مذکر، منصرفس منصرف، غیر منصرفس منصرف تہٕ منصرفس غیر منصرف۔ تَتہِ چھُ، یعنی، یجوز فی الشعر ما لا یجوز فی غیرہ۔ تَتہِ چھِنہٕ قٲعدٕ وٲعدٕ روزان کِہیٖنۍ۔ مصائب، دراصل چھُ مصائب، یہِ چھُ منتہى الجموع، یعنی جمعن ہُنٛد تہِ جمع۔ یعنی اگر أسۍ وَنو 1000 جمع، پَتہٕ وَنو أسۍ 1 لَچھ جمع، یہِ گوٚو منتہى الجموع۔ یعنی اَمہِ ہیوٚر چھُنہٕ پَتہٕ جمعٕے کانٛہہ۔ منتہى گوٚو انتہا جمعُک، اَمہِ ہیوٚر چھُنہٕ کانٛہہ جمعٕے۔ تَمیُک معنی گوٚو تیٖتۍ مُصیٖبت، ییٚمہِ ساتہٕ أسۍ گٔنٛزراوو، گٔنٛزراوو، تمام مُصیٖبت چھِ جمع گژھان مےٚ پٮ۪ٹھ۔ تِم آیہِ ہارنہٕ مےٚ پٮ۪ٹھ۔ تِم آیہِ ہارنہٕ مےٚ پٮ۪ٹھ۔ صبت علی مصائب۔ اگر دُہکِس گاشس تہِ یِن ہارنہٕ، تَتھ گاشس گژھِ اَنہِ گوٚٹ۔ اَمیُک معنی گوٚو، مےٚ چھُ اَنہِ گوٚٹ گوٚمُت۔ یۄس فاطمہ زہرا بس بیان کَرِ یہِ مُصیٖبت، تَمیُک معنی گوٚو، مُصیٖبتن چھُنہٕ اَنٛدٕے۔ سۄ درٛایہِ ناراض یَتھ اُمتس، یہِ چھُ ثٲبت، سۄ درٛایہِ ناراض یَتھ اُمتس۔ بہٕ گژھٕ بابہٕ صٲبس، فرید، ژےٚ کیٛاہ فرمووُتھ میٲنِس بارس منٛز اُمتس تہٕ مےٚ کیٛاہ آو پیش اُمت کہِ طرفہٕ؟ عزاداران، یِہوٚے گوٚو سُہ گرٕ یُس مُصیٖبتن ہُنٛد شِکار۔ تہٕ ٲخرس چھُ یِوان پتہٕ یی پھِرنہٕ، یِمن گرن کیٛاہ گوٚو، یِم خۄداے سٕنٛدۍ گرٕ ٲسۍ تہٕ رسوٗل سُنٛد گرٕ، تتھ کیٛاہ آو پیش؟ رسوٗلِ خۄدایس پتہٕ کیٛاہ آو تس پیش؟ ییٚمیُک شِکار گۄڈٕنیُک گوٚو علی مرتضیٰ علیہ السلام، بیٚیہِ حضرت فاطمہ زہرا علیہ السلام، بیٚیہِ شِکار اَتھ گرس۔ کِہیٖنۍ روٗد نہٕ بَر، کِہیٖنۍ۔ فرمونس یا علی، یا عرض کوٚرنس یا علی، یا ابا الحسن، ییٚلہِ بہٕ دُنیا منٛزٕ گژھٕ، مےٚ کٔرۍزِ نہٕ دۄہلہِ دفن۔ ییٚلہِ اوترٕ دفن کرنُکُے معنی چھُ، مےٚ گژھِ نہٕ قبرِ پٮ۪ٹھ اُمتُک کانٛہہ اِنسانٕے یُن۔ مےٚ گژھِ قبر روزُن ژھاے۔ تَوَے چھُنہٕ معصوٗمیٖنو منٛزٕ، تِمن ٲس خبر کَتٮ۪تھ چھِ فاطمہ زہرا دفن، معصوٗم یِم زَن چھِ اِمام، تِمن ٲس خبر۔ مگر تِمو تہِ چھَنہٕ نِشاندِہی کٔرمٕژ۔ چھَنہٕ نِشاندِہی کٔرمٕژ۔ عزادارو، عزادارو، عام طور چھِ یِم بقیعس منٛز ائمہ چھِ علیہم الصلوۃ والسلام، تَتہِ چھِ گۄڈٕنِچ قبر یِوان حضرت فاطمہ، حضرت فاطمہ بنت اسد۔ تٔتھۍ وَنان چھِ عام یِم زَن مورخیٖن چھِ اہل سنت والجماعت، تِم چھِ وَنان، یا فاطمہ زہرا چھِ یِہوٚے قبر۔ مگر اجماع تہٕ اتفاق چھُ تمام اہلِ بیتن ہُنٛد، اہلِ بیتن ہُنٛد۔ یہِ چھَنہٕ حضرت فاطمہ زہرا سٕنٛز قبرِ مُبارک کِہیٖنۍ، یہِ چھِ حضرت فاطمہ بنت اسد، امیر المومنین سٕنٛز والدہ گرامی سٕنٛز قبر۔ یہِ چھَنہٕ تسٕنٛز قبر کِہیٖنۍ۔ پتہٕ کَتہِ قبر؟ ژھانٛڈِ نہٕ اُمت۔ اُمت دَپہِ، أسۍ ہٮ۪مو بخشٲیِش از فاطمہ زہرا، مگر قبر کَتہِ؟ عزاداران حسین، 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 حسین۔ کُنہِ جایہِ چھِنہٕ رِوایت۔ کٲنٛسہِ چھَنہٕ پَتہ قبرِ مُبارک کَتہِ چھُ۔ یہِ کَرِ واضح پانہٕ حضرت حجت امام زمان علیہ الصلوۃ والسلام۔ توٚتام چھےٚ مخفی قبر۔ یُتھ نہٕ کانٛہہ یی میانہِ قبرِ پٮ۪ٹھ، مےٚ واتہِ اذیت، مےٚ واتہِ پتہٕ مٔرِتھ تہِ اذیت۔ بس۔ تُلِن مُصیٖبت۔ درٛایہِ ناراض اُمتس۔ درٛایہِ گِری کران کران بابس شکایت ہٮ۪تھ۔ جنازٕ درٛاو روتلہِ، قبر آیہِ کھننہٕ روتلہِ۔ کٔژتام نفر ٲسۍ خاص خاص سۭتۍ تَتٮ۪تھ بس۔ کٔرٕن حوالہٕ بابہٕ صٲبس حضرت فاطمہ زہرا۔ رِوایت چھِ، ییٚلہِ قبر آیہِ بناونہٕ، زٕ اَتھٕ درٛاے اورٕ۔ بس، اَمہِ کھۄتہٕ کیٛاہ وَنہٕ بہٕ؟ اَمہِ کھۄتہٕ کیٛاہ وَنہٕ؟ مُصیٖبت کیٛاہ وَنہٕ بہٕ؟ اَمہِ کھۄتہٕ کیٛاہ وَنہٕ بہٕ؟ صبح کوٚر وصوٗل خۄدایَن۔ بہٕ چھُس پرٛاران یا علی۔ بہٕ چھُس مُضطر کوٚرمُت أمۍ سٕنٛدیو مُصیٖبتو۔ مےٚ دِ یہِ امانت، کر مےٚ واپس۔ رٔٹِو پنُن امانت یا رسول اللہ۔ پتہٕ قبر ؤٹِتھ کوٚرُن عرض، یا رسول اللہ، سُہ کلام یُس کِتابن منٛز چھُ درج۔ مُصیٖبتُک فقرٕ چھُ اَمہِ منٛزٕ، تۄہہِ کریو مےٚ یہِ امانت حوالہٕ تَمہِ دۄہ، ییٚمہِ دۄہ اَسہِ تجویٖز گٔیو۔ یہِ امانت اوس صحیح تہٕ سٲلِم۔ بہٕ چھُس سٮ۪ٹھاہ منٛدچھان وٕنکیٚنَس۔ سٮ۪ٹھاہ چھُم حسرت۔ آز چھُس بہٕ یہِ امانت تۄہہِ حوالہٕ کران۔ آز چھُس بہٕ تۄہہِ یہِ امانت حوالہٕ کران۔ یہِ چھُنہٕ صحیح کینٛہہ۔ یہِ چھُ چھۄکہٕ لد امانت۔ چھۄکہٕ لد امانت۔ عزادارانِ حسین، چھۄکہٕ لد امانت۔ چھۄکہٕ لد امانت کوٚرنس حوالہٕ، بس، بس، بس۔ تشی گوٚو نہٕ، تشی نہٕ۔ مگر سون دِل وَنان چھُ، أسۍ تہِ گژھو آز تشی کرنہِ۔ دِلہِ کِس عالمس منٛز چھِ أسۍ ولایت تھاوان۔ أسۍ گژھو آز سمکھنہِ امیر المومنینس۔ حسنین، دۄن کورٮ۪ن۔ اندر اژو نہٕ کینٛہہ، تِکیٛازِ یہِ چھُ سُہ گرٕ، اور اوس نہٕ جبریٖل اژان، یُس نہٕ وارٕ۔ نیٚبرٕ کنہِ روزو برٛانٛدس پٮ۪ٹھ۔ ایٖمان کِس سفرس منٛز وٲتِو وۄنۍ تور۔ ایٖمانس چھُ اکھ سفر اکھ۔ نیٚبرٕ کنہِ بیٚہمو، خاک بر سر کٔرِتھ، واویلا کران، سلام کرو دۄکھٕ لدن، سلام کرو امیر المومنین، السلام علیک یا امیر المومنین۔ السلام علیک یا حسن و یا حسین۔ السلام علیک یا زینب و یا ام کلثوم ورحمۃ اللہ وبرکاتہ۔ عرض کروس، مولا، أسۍ چھِو آمٕتۍ تشییع کرنہِ آز۔ أسۍ چھِو آمٕتۍ پُرسہٕ دِنہِ۔ أسۍ چھِو آمٕتۍ تعزیتس سمکھنہِ تۄہہِ۔ تۄہہِ ووتوٕ مُصیبت، یہِ چھُ سون مُصیبت۔ مولا سخی کوتاہ اخلاق مولا سٕنٛدۍ۔ اگر اَسہِ کَن آسَن، اَسہِ میلہِ جواب۔ کیٛاہ جواب دوستو؟ بہٕ مظلوٗم کوٚروس یاد۔ خدا دِیٖنو جزا۔ خدا دِیٖنو جزا۔ جواب سلام دِتھ، جواب سلام دِتھ۔ تِکیٛازِ وٲجِب چھُ، جواب سلام چھُ وٲجِب دیُن۔ تَمہِ پتہٕ شُکریہ، خدا دِیٖنو جزا۔ أسۍ آے حضرت جنازٕ کرنہِ۔ أسۍ تہِ کرو تشییع، أسۍ تہِ پکو پتہٕ پتہٕ، أسۍ تہِ کرو ماتم، أسۍ تہِ کرو خاک بر سر جنازس پتہٕ پتہٕ۔ امیر المومنین بعد شُکریہ فرمایہِ اَسہِ، میانیو دوستو، میانیو دوستو، بہٕ چھُس معذوٗر، بہٕ ہٮ۪کہٕ نہٕ تَمیُک اِنتظام تۄہہِ کٔرِتھ۔ عرض کروس، کیٛازِ؟ وجہ کیٛازِ؟ جنازٕ چھُنا نیُن قبرستان؟ جنازے پراران چھُ قبرستانس۔ اتھ کیٛاہ ووٚن؟ فرموو، مےٚ گٔے تِمے حالات پٲدٕ، تٔمۍ اوسُم ووٚنمُت، مےٚ کٔرۍزیو روتلہِ دفن، مےٚ کر روتلہِ دفن، مےٚ کر روتلہِ دفن۔ مےٚ کر روتلہِ دفن۔ تٔمۍ دوٚپُم، یہِ نہٕ میانہِ قبرِ ہُنٛد نِشانہٕ تھاوکھ، یہِ نہٕ میانہِ قبرِ پٮ۪ٹھ کانٛہہ یِکھ، لہذا بٔڑِو، خدا دِیٖنو اجرِ عظیٖم۔ مےٚ وٕچھتو یہِ جنازن ہٕنٛز کتھ۔ جنازٕ اہلِ بیتن ہُنٛد گۄڈٕ، رسوٗلِ خداے سُنٛد جنازٕ کتہِ؟ اُمت کتہِ؟ اُمت کتہِ تہٕ جنازٕ کتہِ؟ تنہا جنازٕ۔ حضرت فاطمہ زہرا سُنٛد جنازٕ کتہِ؟ روتلہِ درٛاو، یہِ روٗد ژھایہِ، قبر روٗد ژھایہِ۔ امیر المومنین سُنٛد جنازٕ، سُہ تہِ روٗد ژھایہِ، سُہ تہِ روٗد ژھایہِ۔ امام حسن مجتبیٰ سُنٛد جنازٕ آو واپس کڑنہٕ مسجدِ منٛز۔ سُہ تہِ ووت قبرستان۔ عزادارانِ حسین، ٲخٕر چھُ آسان پانہٕ گژھُن کربلا، تِکیٛازِ کربلاہس یۄس دۄکھٕ لد موج چھِ، سۄ چھِ حضرت فاطمہ زہرا۔ سارنٕے ہٕنٛدِ کھۄتہٕ زیادٕ سۄ۔ وۄنۍ چھُ کربلا۔ کربلہُک جنازٕ چھُ سارنٕے پتہ۔ 3 دۄہن بے غسل، بے کفن، بے دفن، صحرائے کربلاہس منٛز عزادارانِ حسین، 3 دۄہ یِوان مومنین، تِم کران تتہِ انتظام دفنُک، جنازُک۔ امام زین العابدین یِوان بہ اعجاز کوفہ پٮ۪ٹھٕ کربلا، سُہ کران تتہِ تعیٖن کُس کُس کتٮ۪تھ چھُم ساوُن۔ تمہِ پتہٕ چھُ گژھان ییٚتٮ۪تھ تُلِو میٚژ، ییٚتٮ۪تھ تُلِو میٚژ۔ اتہِ ییٚمہِ ساتہٕ یِمو میٚژ تُج، امام زین العابدین سٕنٛدِ حُکمہٕ، اتہِ وٕچھان قبر کھٔنِتھ، اتہِ وٕچھان قبر کھٔنِتھ۔ ٲخٕر یہِ قبر کٔمۍ چھِ کھٔنمٕژ؟ شیعہ روایت، سُنی روایت چھِ، ییٚلہِ عاشورہ سپُد، حضرت وُچھ، حضرت ام سلمن وُچھ خوابس منٛز خاک برسر کٔرِتھ عاشورہ۔ دوٚپمَس، "قتل الحسین آنفا"، مےٚ برونٛٹھ کنہِ آو حسین مارنہٕ۔ یۄس یہِ گرد چھِ مےٚ کربلہٕچ خاک، یہِ کھٔنِم قبر حسین سٕنٛدِ۔ عزادارانِ حسین، بٔڈۍ بابن کھٔنِس۔ اِشاراتو سۭتۍ۔ تَتہِ چھُنہٕ آسان بیل ضروٗرت، سامان ضروٗرت، نہ، کُن فیکون، یعنی قبر گٔے اِشارٕ سۭتۍ۔ یہِ غرض چھَنہٕ تَمہِ عزادارانِ حسین۔ یِہوٚے منظر وُچھ امام زین العابدینن، ییٚلہِ بابہٕ وولُن قبرِ۔ عزادارا حق ادٲیی کٔرۍتو آز۔ حق ادٲیی کٔرۍتو، بابہٕ وولُن قبرِ۔ یہِ چھُ داستان جنازن ہٕنٛز، اہلِ بیتن ہٕنٛز، قبرن ہٕنٛز، اہلِ بیتن ہٕنٛز داستان۔ اُمت کہِ طرفہٕ کیٛاہ آو پیش؟ اَڑٮ۪ن دیُتُکھ نہٕ مزارٕے، أڑۍ کٔڈِکھ واپس، أڑۍ روٗدۍ ژھایہِ، اَڑٮ۪ن دوٚپُکھ نہ، یِم چھِنہٕ دفنٕے وۄنۍ کَرٕنۍ، یِم گٔے کربلٕکۍ شہیٖد، آلِ محمد علیہ الصلوۃ والسلام، عزادارانِ حسین، امام زین العابدین والہن بابہٕ صٲبس، والہن قبرِ منٛز تھاوان، وٕچھان بہشتُک باغ چھُ اَتہِ وۄنۍ سرس کِنۍ وٕچھان، وٕچھان حضرت رسول خدا وولُن نہٕ۔ رسول خدا وولُن۔ بیٚیِس طرفس وٕچھان، وٕچھان نالہٕ ژھٹان حضرت علی مرتضیٰ۔ بیٚیِس طرفس وٕچھان، وٕچھان فریاد کران حضرت حسن مجتبیٰ۔ پایہِ مبارک کٮ۪ن طرفن وٕچھان، وٕچھان تتہِ واویلا کران، وا حسینا کران حضرت فاطمہ زہرا۔ سُہ بدن تہِ ہیوٚر وۄتھِ سوارس نار۔ ژٔٹۍ مٕتۍ۔ بیمارِ کربلا۔ کیٛاہ فریاد چھُ بدنِ مبارک منٛز نیران۔ خار چھِ بہٕ وٕچھٕ ہا تہٕ وارٕ، آز وٕچھومکھ، آز وٕچھٕ ہا تہٕ وارٕ۔ اما سارٕ چھُم۔ وۄنۍ یِتھ کٔنۍ گٔیو مُلاقات، یِتھ کٔنۍ گٔیو مُلاقات۔ بہٕ رَٹہٕ ہا زورٕ نالہٕ مَتہِ۔ اما زورٕ چھُ یِوان ییٚلہِ کُنہِ آسان۔ زورٕ چھُ یِوان ییٚلہِ کُنہِ آسان۔ اَتھٕ چھُم۔ گویا، گویا یہِ نہٕ گِلہٕ روزی۔ نالہٕ موٚت۔ اَتھ چھُم نہٕ نالہٕ۔ ژےٚ چھُے زنجیٖرٕ کٔرِتھ۔ وَتہِ وٲژ اَتھٕ روٗد۔ کر بے کسس بابس نمازا فرمان۔ جناب سید الشہداء چھُ امامس فرماوان۔ چھُکھ ژٕے امام تہٕ حق نہوار۔ ژٕ ہٮ۪ککھ مےٚ جناب۔ دپان، یانۍ ہیٚژ امامن بابس کِژھ کھنٕنۍ۔ تیار لوحات تہٕ لوحدہ ظٲہِر گٔے۔ وۄنۍ چھُ اتھ قبرِ کُن اکھ چھُ مشامِ مبارک امام زین العابدین سُنٛد، بیٚیہِ نظر تہِ، نظرِ مبارک تِہنٛز اوکُن۔ کیٛاہ چھُ وٕچھان، کیٛاہ چھُ مُشاہدٕ فرماوان، کیٛاہ چھُ محسوٗس فرماوان؟ نیران تتہِ بوے۔ نظر کٔر میانہِ کربلاہن، کیٛاہ چھُ وٕچھان؟ وٕچھان استاد۔ ربنا تقبل منا إنك أنت السميع العليم. ربنا وآتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد. صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله. يا ليتنا كنا معكم فنفوز فوزا عظيما. اللهم العن قتلة الحسين وأصحابه. إلهي بحق الحسين وجده وأبيه وأخيه وأئمة المعصومين من ذريته وبنيه، نجنا من الغم الذي نحن فيه. اللهم عجل فرج ولينا صاحب الزمان، واجعلنا من أعوانه وأنصاره وشيعته ومواليه. خداوند اَسہِ کر توفیق طاعت و بندگی کرامت، اَسہِ کر عفو سیئات، سانٮ۪ن عیوبن کر ستر، توفیق توبہ و انابہ کر کرامت، ایمان دائمی کر عطا، سلم ایمان دِ نجات، حوائج دین دنیا سٲنۍ تھاو روا، عاقبت سون کر محمود، سکرات موت کر آسان، نزول قبر کر آسان، از فشار قبر، از عذاب قبر دِ نجات، سٲری منازل قبر قیامت کر آسان، بحضرت پیغمبر و اہل بیت طاہرین کر محشور، شفاعت کر نصیب، از نار جہنم کر آزاد، بہشت کر روزی، حج بیت اللہ، زیارت قبر پیغمبر و سائر معصومین کر روزی، سفر مسافرین کر بے خطر، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ علماء دین مبین تھاوُکھ مؤید و منصور۔ اموات مومنین کرو غریق بحر رحمت۔ اموات حاضرین، اموات جمیع اقارب احباب کرو غریق بحر رحمت۔ یِمن مجلسن ہٕنٛدۍ مرحوم شرکا کرو غریق بحر رحمت۔ سٲنۍ اسلاف، آبا، امہات، اجداد و جدات، سٲنۍ ارواح نوگزشتگان کرو غریق بحر رحمت۔ والدین مرحوم بوالدینش کرو غریق بحر رحمت۔ سید محمد رضا بوالدینش کرو غریق بحر رحمت۔ آقای والد، عموی اجداد کرام، آقای فضل اللہ، یِم سٲری کرو غریق بحر رحمت۔ حضرت خمینی و آقای خوئی و جد مرحوم آقای سید مہدی کرو غریق بحر رحمت۔ مدفونین در مقبرہ وادی السلام از کربلا تا نجف اشرف و مدفونین در ہمہ اطراف مقدسہ اہل بیت و انبیاء و مرسلین سٲری کرو ساکن در اعلیٰ علیین۔ سارنٕے ہُنٛد روح کر پننہِ انعام اکرام، بیٚیہِ مجلس ہٕنٛدِ ثوابہٕ سۭتۍ مسرور۔ قبر کہِ ذکر پُرنور۔ بحرمت الفاتحہ۔